Team J&K۔ سیمٹیک سیمنٹس، رشتن ہٕنٛز مضبوٗط عمارت۔ گٹہِ منٛز زن یی زُنہٕ گاش، اسہِ روٗزِن پگہٕچ آش۔ أسۍ رشتن برہو گۄڈ، أسۍ پکھن کڑہو واش۔ سیمٹیک سیمنٹس، رشتن ہٕنٛز مضبوٗط عمارت۔ گژھکھ نا صبحکے واوو مدینس، ونکھ احوال سٲنی شاہدیٖنس۔ نہن نا میون زُو مشتاق گوٚمُت، تہٕ وندہن مرقدِ سلطانِ دیٖنس۔ صبح خیر، السلام علیکم and a very good morning J&K۔ ہم آپ سے براہ راست مخاطب ہیں دوردرشن سرینگر کے اسٹوڈیوز سے۔ جمعہ کا متبرک دن، 1442 ہجری کے شعبان المعظم کی آج 4 تاریخ ہے، رواں سال کے مارچ مہینے کی آج 19 تاریخ ہے۔ معراج عالم صلی اللہ علیہ وآلہ وسلم کے بعد کی جمعہ اور معراج عالم کی آخری تقریب، اختتامی تقریب کے سلسلے میں وادی بھر کی مساجد، خانقاہوں اور درگاہوں میں ختمات المعظمات، درود اذکار اور دعائیہ کی خصوصی مجالس آراستہ ہوں گی۔ درگاہ حضرت بل میں 2:30 بجے جمعہ نماز ادا کی جائے گی اور موئے مقدس صلی اللہ علیہ وآلہ وسلم سے بھی زائرین جو ہیں فیض یاب ہوں گے۔ آپ سے درخواست یہی ہوگی کہ عالمی انسانیت کے لیے آج دعائیں کیجیے گا اور دنیا بھر میں کرونا وائرس کی وجہ سے جو معاملات پیدا ہو گئے ہیں، لوگ پریشانیوں میں جکڑے ہوئے ہیں، تو اللہ تعالیٰ کے حضور میں دعائیں مانگیے گا کہ اللہ تعالیٰ ہمیں اب ان آزمائشوں سے دور رکھیں، ہماری پریشانیاں کم کریں اور جتنے بھی مریض کووڈ-19 کے مرض میں مبتلا ہیں، اللہ تعالیٰ انہیں شفا یاب کرے اور دوسرے امراض میں لوگ مبتلا ہیں، گھروں میں، اسپتالوں میں، تو آج کے دن آئیے مل جل کر یہ دعا مانگیں کہ اللہ تعالیٰ سب کو شفائے کامل عطا کرے۔ آمین یا رب العالمین۔ آج کے پروگرام میں بھی موسم کے حوالے سے بات ہوگی پروگرام کے آغاز میں ہی، اور ہمارے ہاں کی شاہراہوں کا کیا حال ہے، کہاں سے کہاں کے لیے گاڑیاں چلیں گی، اس تعلق سے بھی آپ کو ہم اپڈیٹ کرتے ہیں اور یہ جانکاری آپ تک پہنچائیں گے میرے ساتھی منیر ڈار۔ السلام علیکم۔ وعلیکم السلام۔ کیسے ہیں آپ؟ اللہ کا کرم۔ السلام علیکم ناظرین محترم۔ گۄڈٕ ساروی کھۄتہٕ تۄہہِ برونٛہہ جمعہ مبارک۔ تہٕ ہمیشہٕ پٲٹھۍ یِہوٚے دُعا زِ اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے حفظ و امانس منٛز، تہٕ یِم بٮ۪مار چھِ تِمن کٔرِن شفا یاب، تہٕ یِم ییٚمہِ عالمہٕ گٔمٕتۍ چھِ تِمن کٔرِن مغفرت تہٕ کٔرِنکھ جنت الفردوس عطا۔ آمین ثم آمین۔ بے دل وہ چوٹی کے شعرا گزرے ہیں اور مرزا اسد اللہ خان ان کی تعظیم میں کہتے ہیں کہ طرز بے دل میں ریختہ کہنا، اسد اللہ خان قیامت ہے۔ اور اسی بے دل صاحب نے کہا ہے کہ ستم است گر ہوست کشد، ستم است گر ہوست کشد بہ سیر و سرو سمندرا، تو ز غنچہ کم نہ دمیدہ در دلکشا بہ چمن درآ۔ اگر اس کا ہم سہل اور آسان معنوں میں، لفظوں میں معنی ڈھونڈنے کی کوشش کریں تو ہمیں یہی کہا جا رہا ہے کہ اے انسان، تجھے اپنی خواہش آمادہ کرتی ہے، تو سیر کو نکلے، پھولوں میں، درختوں میں بہار کو دیکھے، ہری ہری گھاس پہ چہل قدمی کریں، لیکن تو خود ایک پھول سے کم نہیں ہے۔ اپنے دل کے دروازے کھول اور اپنے دل میں جھانک کے دیکھ کہ تجھ میں کتنی خوبصورتی اللہ تعالیٰ نے رکھی ہے۔ اور یہی خوبصورتی ہمیں دیکھنے کی ضرورت ہے۔ اور آج کے دن ہم آپ سے، جیسے اظہر صاحب بھی کہہ رہے تھے، کہ تلقین یہی کریں گے کہ عالم انسانیت کے لیے اور ہمارے لیے دعا کیجیے گا، اور ہم اپنے آپ میں جھانکنے کی کوشش کریں اور محاسبہ کریں، اس کی بھی آپ دعا ضرور کیجیے گا۔ اب موسم کی بات کریں تو آج موسم خوشگوار رہنے کی پیشگوئی کی جا چکی ہے، اور درجہ حرارت کی بات کریں تو سری نگر میں آج دن کا زیادہ سے زیادہ درجہ حرارت 17 ڈگری سیلسیس، کم از کم 6 ڈگری سیلسیس ریکارڈ کیا جا سکتا ہے۔ جموں میں آج دن کا زیادہ سے زیادہ درجہ حرارت 28 ڈگری سیلسیس، کم از کم 15 ڈگری سیلسیس ریکارڈ کیا جا سکتا ہے۔ اگر سری نگر جموں قومی شاہراہ کی بات کریں تو آپ جانتے ہی ہوں گے کہ جمعہ کے دن مینٹیننس کے لیے یہ شاہراہ بند رکھ دی جاتی ہے۔ لیکن اگر آپ سری نگر جموں قومی شاہراہ کے حوالے سے کوئی بھی اپڈیٹ لینا چاہتے ہوں تو آپ ٹریفک کنٹرول روم سری نگر جموں کے ساتھ رابطہ قائم کر سکتے ہیں۔ ٹول فری نمبرز ہماری اسکرین پہ دیے گئے ہیں۔ نمبر ہے ٹول فری والا 18001807091۔ سری نگر کا نمبر ہے 01942450022۔ جموں کا نمبر ہے 01912459048۔ کووڈ اپڈیٹ کی بات کریں تو پچھلے 24 گھنٹوں کے دوران مجموعی طور پر 140 معاملات کی تصدیق ہو چکی ہے، جن میں کشمیر صوبے سے 115 اور جموں صوبے سے 25 معاملات بتائے گئے، اور ریکوریز کی تعداد پچھلے 24 گھنٹوں کے دوران 74 بتائی گئی۔ تو دیکھنے میں یہی مل رہا ہے کہ بتدریج اضافہ دیکھنے کو مل رہا ہے اور SOPs پہ، اس پہ عمل کرنے کی ضرورت ہے اور فزیکل ڈسٹینس وہ مینٹین کرنے کی بہت زیادہ ضرورت ہے۔ ظاہر سی بات ہے، اور اب جب تعلیمی ادارے بھی کھولے جا رہے ہیں، اسکول بھی کھولے جا رہے ہیں، کالجز آلریڈی جو ہے کھل چکے ہیں، اور کئی ایسے نجی تعلیمی ادارے ہیں جو اب اس حوالے سے سوچ وچار کر رہے ہیں کہ آنے والے دنوں میں وہ شاید طلبہ کو اسکول بلائیں گے اور درس و تدریس کا کام شروع ہوگا۔ اس میں بہت ضروری ہے کہ سینیٹائزیشن کی طرف خصوصی توجہ مرکوز کی جائے، چونکہ بچے کم فہم ہیں، کم سمجھ ہیں، انہیں سمجھانا بے حد ضروری ہے کہ کس طرح سوشل ڈسٹینسنگ کو، فزیکل ڈسٹینسنگ کو یقینی بنا سکتے ہیں، اور ٹیچرز پر یہ ذمہ داری عائد ہوتی ہے کہ جتنا ہو سکے بچوں کے ہاتھوں کو سینیٹائز کرنے کی کوشش کریں اور ماسک پہنائیں۔ خیر جناب، ایک نعت مقبول بہت ہی مشہور ہوا، اسی نعت مقبول کا ایک شعر مجھے یاد آ رہا ہے کہ یا محمد محمد میں کہتا رہا، نور کے موتیوں کی لڑی بن گئی، آیتوں سے ملاتا گیا آیتیں، پھر جو دیکھا تو نعت نبی بن گئی۔ جمعہ کا متبرک دن، تو پروگرام کی خوبصورت اور بابرکت شروعات کریں گے نعت نبی صلی اللہ علیہ وآلہ وسلم سے، اور پیش کرنے کی سعادت حاصل ہوگی راحل فیاض کو۔ مہربان گژھتھ بنن یا محمد۔ مہربان گژھتھ بنن یا محمد۔ بہٕ ونٛدہے سر قدمن یا محمد۔ بہٕ ونٛدہے سر قدمن یا محمد۔ نظر یا مت سرمہٕ چشمو۔ نظر یا مت سرمہٕ چشمو۔ پھُلے لٔجی باد غمن یا محمد۔ مہربان گشت بمن یا محمد۔ ژٕ چھُکھ نا قبیٖل تَے بیٚیہِ کعبہٕ میونُے۔ ژٕ چھُکھ نا قبیٖل تَے بیٚیہِ کعبہٕ میونُے۔ بہٕ دِمہٕ ہے سجدٕ بمن یا محمد۔ مہربان گژھِ بمن یا محمد۔ خجل مت کر تہٕ للہ یِمن عاشقن خجل مت کر تہٕ للہ یِمن عاشقن تتہِ ییٚتہِ سٲری سمن یا محمد۔ مہربان گژھ تہٕ بمن یا محمد۔ مبارک سلسلے چھُ قٲدری میون۔ مبارک سلسلے چھُ قٲدری میون۔ أچھ اتھ رزیلمن یا محمد۔ مہربان گژھ تہٕ بمن یا محمد۔ اُمتی چون کیٛاہ محمود گٲمی، سُہ چھُ ژےٚ پتہٕ نمن یا محمد۔ مہربان گژھ تہٕ بمن یا محمد، یا محمد۔ چھُ نب نوٗران پران نعتِ محمد، شفق شولان پران نعتِ محمد، عرش کُرسی کران فلکن مبارک، زمین آسمان پران نعتِ محمد صلی اللہ علیہ وآلہ وسلم۔ پروگرامٕچ رٕژ شروٗعات گٔے کلامِ محموٗد گٲمی سۭتۍ، تہٕ یہِ نعتیہ کلام ٲسۍ پیش کران سٲنۍ نوجوان نعت خواں راحِل فیاض۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ راحِل صٲب، یہِ محفل بابرکت بناونہٕ خٲطرٕ۔ تہٕ تُہۍ چھِو زانان، گُڈ مارننگ J&K programmes منٛز چھِ أسۍ الگ الگ دۄہن پٮ۪ٹھ الگ الگ مہمانن دعوت دِوان، الگ الگ شعبن سۭتۍ تعلق تھاون وٲلۍ لُکھ الگ الگ تجربہٕ ہٮ۪تھ پروگرامس منٛز یِوان تہٕ اَسہِ سۭتۍ پتہٕ کتھا باتھا کران یا سۄکھل کتھا باتھا ییٚلہِ سپدان چھِ گُڈ مارننگ J&K programmes منٛز، اَسہِ تہِ چھُ واریاہ کینٛہہ ہیٚچھنہٕ باپتھ میلان۔ یقیناً۔ اور آج کے پروگرام میں منیر، مجھے خوشی اس بات کی ہے ذاتی طور کہ آج جس شخصیت کو ہم نے پروگرام میں مدعو کیا ہے، حقیقی معنوں میں یہ فخر کشمیر ہے، یہ سائنسدان ہے اور ایک ایسے شعبے میں انہوں نے کام کیا ہے جس شعبے میں کام کرنے کی بے حد ضرورت ہے اور اس شعبے کی طرف یہ نوجوانوں کو راغب کرنے کی کوشش میں آج کل لگے ہیں اور اللہ سے ہماری یہی دعا ہے کہ اس کوشش میں یہ کامیاب ہو جائیں اور نوجوانوں کے تئیں انہوں نے جو خواب دیکھے ہیں، وہ خواب جو ہیں شرمندہ تعبیر ہوں۔ حالانکہ یہ ابھی ریٹائر ہو چکے ہیں، لیکن جو جذبہ ہے نوجوانوں کے تئیں اور اپنے کشمیر کے تئیں، وہ ابھی بھی زندہ ہے اور اس میں اور زیادہ جوش دیکھنے کو مل رہا ہے۔ حقیقت یہی ہے منیر، کہ اگر انسان میں جذبہ ہو، انسان میں ڈیڈیکیشن ہو، کمٹمنٹ ہو کچھ کرنے کے حوالے سے، تو انسان کبھی ریٹائر نہیں ہوتا ہے۔ بلا شبہ۔ انسان کے بیسیکلی جو حوصلے ہیں وہ ریٹائر نہیں ہونے چاہیے۔ سرکاری نوکریاں آتی ہیں، جاتی ہیں، لیکن اگر آپ میں واقعی کمٹمنٹ ہے تو آپ بہت کچھ دے سکتے ہیں اپنی سوسائٹی کو۔ اور خیر، آج کے پروگرام میں ہم علم ارضیات، ارضیاتی سائنس کے تعلق سے بات کرنے جا رہے ہیں۔ علم ارضیات کی بدولت ہی ممکن ہو پایا ہے کہ زمین کا سینہ چیر کر اللہ تعالیٰ کی جو بے شمار نعمتیں ہیں، انہیں نکالا جائے اور انہیں بروئے کار لایا جائے۔ آج کے پروگرام میں ہمارے ساتھ رہیں گے عبد المجید بٹ صاحب، جو جیو سائنٹسٹ ہیں۔ آپ کا بہت بہت شکریہ، بہت بہت استقبال۔ وعلیکم السلام، السلام علیکم۔ وعلیکم السلام۔ آپ کا تعارف، پتہ نہیں، شاید ہم انصاف نہیں کر پائے ہوں گے، کیونکہ آپ کی تعریف میں بہت کچھ کہنے لائق ہے، لیکن آپ کا کام ہی آپ کی تعریف ہے اور آپ کا کام ہی آپ کی پہچان ہے۔ بالکل۔ ہمیں خوشی اس بات کی ہے کہ دوبارہ گڈ مارننگ J&K programme میں آپ سے ہم اپنے ناظرین کی ملاقات کرا رہے ہیں۔ پروگرام کے فارمیٹ کے مطابق ہماری درخواست سب سے پہلے یہی ہوگی کہ اپنی ذات کے حوالے سے آپ ہمیں کچھ بتا دیں، اور میں چاہوں گا کہ منیر بات چیت کا سلسلہ شروع کرے۔ بٹ صاحب کا ایک جو دور رہا ہے اور ابھی بھی اس دور میں یہ کنٹریبیوٹ کیے جا رہے ہیں اور ماشاءاللہ ہمارے ساتھ آج پروگرام میں بنفس نفیس تشریف فرما ہے۔ بٹ صاحب، ایک لیگیسی آپ نے کریٹ کی ہے۔ جب آپ مڑ کے دیکھتے ہیں اپنے اس سفر کو، تو شروعات کہاں سے ہوئی؟ کتہِ پٮ۪ٹھ سپدے گۄڈٕنِچ یُس زَن قدم تُلو تۄہہِ اَتھ سفرَس منٛز، سُہ کَتہِ اوس؟ میرا تولد جو رہا ہے وہ 13 اپریل 1944۔ جی۔ اوکے۔ میں لال چوک کا رہنے والا ہوں۔ جی۔ ابھی بھی ہمارا مکان وہاں پر ہے۔ اچھا۔ میرے والد صاحب جو تھے، ان کی ایک دکان ہوا کرتی تھی لیمبرٹ لین میں، بہت مشہور تھی، جو ویر کے سامنے اس وقت ہے۔ تو اس کا نام تھا کشمیر انڈر ویئر ہاؤس۔ اچھا۔ یہ شال کا کام کرتے تھے، شال بافی۔ جی۔ رائٹ۔ لیکن بدقسمتی سے لیمبرٹ لین جل گئی، ہاں۔ تو مجھے، تو ہمارے والد صاحب کو اپنے ہی گھر میں، جو لال چوک میں واقع ہے، تو وہاں پر یہ شالوں کی دکان منتقل کرنی پڑی۔ جی، جی، جی۔ اس دوران میں وہاں لوکل سکول ہے، اسلامیہ مڈل سکول۔ جی۔ اس وقت بہت ہی ڈیڈیکیٹڈ ٹیچرز تھے، جی۔ جنہوں نے میری پرورش کی اور مجھے کسی حد تک کسی مقام پر پہنچا دیا۔ یہاں سے میں نے مڈل پاس کیا اس سکول سے۔ جی۔ اس کے بعد میں ایس پی کالج گیا، ایس پی سکول گیا، جی۔ اور ایس پی سکول کے بعد میں نے امر سنگھ کالج جوائن کیا۔ اوکے۔ امر سنگھ کالج میں پہلی بار جیولوجی کا ادارہ کھلا، جہاں سے میں نے بی ایس سی کر دیا۔ اچھا۔ اس کے بعد مجھے جموں چلا گیا۔ جموں سے میں نے 1965 میں ایم ایس سی کی ڈگری حاصل کی۔ جی۔ یہ ابتدا تھی میری زندگی کی، جس سے مجھے ڈگری ملی۔ یہ بتائیے گا کہ جیالوجی کے مضمون میں ڈگری حاصل کرنا یا اس کی پڑھائی کرنا، کیا اس کے پیچھے کوئی خاص وجہ رہی؟ نہیں، کوئی ایسا شوق تھا، چونکہ میں انوائرمنٹلسٹ تھا، یوزولی باغوں سے، باغیانوں سے، پہاڑوں سے رغبت تھا، جی۔ اوکے۔ تو اسی وجہ سے مجھے جیولوجی کا یہ کرنا پڑا کہ مجھے جیولوجی میں ہی جانا چاہیے۔ رائٹ۔ اور اس کے بعد یہ بتائیے گا کہ آپ کے کیریئر کی شروعات کب ہوئی، سرکاری نوکری آپ نے کب اختیار کر لی اور پھر کہاں کہاں پر جانے کا موقع ملا اور کیا کچھ نیا دیکھنے کا موقع ملا؟ 1966 میں میں نے اپلائی کیا تھا، یہاں جیولوجی مائننگ ڈپارٹمنٹ تھا، جی۔ اور J&K minerals. جی۔ یہ J&K minerals department ایک نیا ڈپارٹمنٹ آ گیا تھا سری نگر جموں میں، تو جس کے ماتحت کافی ترقی رکھی گئی تھی تاکہ یہاں کی انڈسٹریلائزیشن ہو جائے، جنہوں نے پہلی فیکٹری، ووین سیمنٹ فیکٹری کا داغ بیل کیا۔ مجھے اسی فیکٹری میں بحیثیت جیولوجسٹ کام کرنے کا موقع ملا۔ اوکے۔ تو یہ میری زندگی کی ابتدا تھی۔ جی، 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 جی۔ اس کے بعد میں کالا کوٹ مجھے تعینات کیا گیا، مجھے لداخ ٹرانسفر کیا گیا، نیوکلیس آرگنائزیشن لداخ تھی، تو وہاں پر تعینات کیا گیا۔ یہاں کپوارہ، یہ جو ہندوارہ جو ہے، لگنائٹ مائنز ہیں ہماری۔ پھر مجھے موقع ملا ایک بار کہ میں ماربل دریافت کروں۔ جی۔ ماربل دریافت کرنے میں مجھے کافی تگ و دو کرنا پڑا، جی۔ کافی سٹڈی کرنی پڑی تھرو آؤٹ انڈیا۔ جی۔ اس وقت میکنائزڈ مشینز نہیں تھی جو کٹ کرتی تھی۔ جی، جی۔ لیکن پہلی بار ہم نے ایک سیمی میکنائزڈ مشین لائی، اور چونکہ ہم نے ماربل ڈسکور کیا تھا یہاں ہندوارہ میں، تو پہلی مشین ہم نے واٹر کھانی میں وہاں ڈال دی۔ اوکے۔ اور لیکن بدقسمتی کیا ہوئی، جس وقت بھی میں نے کوئی پروجیکٹ شروع کیا، جی۔ اس وقت مجھے کوئی نہ کوئی ایسی مصیبت کا سامنا کرنا پڑا۔ آزمائش میں سیاسی، آپ پڑے۔ جی، جی۔ جس کی وجہ سے یہ پھلا پھولا نہیں۔ جی، وہ پروجیکٹ وہیں پڑا ہے۔ جی۔ جی۔ ہاں، اقبال صاحب نے فرمایا کہ کھول آنکھ زمین دیکھ، فلک دیکھ، فضا دیکھ۔ جی۔ آپ نے زمین کو دیکھا ہے، بہت غور سے دیکھا ہے۔ جی، اظہر صاحب کہہ رہے تھے کہ جو ہمارا اثاثہ ہے، جو قدرتی ذخائر ہے زمین کے اندر چھپے ہوئے، وہ نکالے جانے باقی ہیں۔ ہم نے ابھی پورا اس کو ایکسکیویٹ نہیں کیا۔ بالکل۔ اَسہِ چھُنہٕ تَمیُک سُہ وۄدبو ہیوٚکمُت وُنہِ تِتھ کٔنۍ ترٛٲوِتھ کینٛہہ، یِتھ کٔنۍ اَسہِ ترٛاوُن چھُ۔ تہٕ اَتھ دوران پیٚیہِ مےٚ تُہٕنٛزِ اوٚنٛگجہِ پٮ۪ٹھ نظر، اَتہِ پیٚیہِ مےٚ نیٖلمَس پٮ۪ٹھ نظر۔ جی، جی۔ أسۍ یِمو نیٖلمَس کُن تہٕ زانہو یُس زَن وادی پاڈر چھُ، ییٚتیُک اکھ نیٖلم 2004 منٛز 10 کرور رۄپیَن منٛز تہِ چھُ کٕننہٕ آمُت۔ یہِ نیٖلمہٕ کہِ حوالہٕ کۭتیاہ چھُ سون یُس زَن ذخٲیِر چھِ زٔمیٖنَس اندر، یِم کۭتیاہ رِچ چھِ تہٕ اَسہِ کوتاہ چھِ کرنٕچ ضروٗرت؟ گۄڈٕنیُکُے یُس یہِ کینٛہہ، زیادٕ وَنہٕ نہٕ بہٕ کینٛہہ تَتھ مُتعلِق، کینٛہہ کِلوٗ چھِ کٲفی کٔشیٖرِ منٛز اقتصٲدی خۄشحٲلی اَننہٕ خٲطرٕ کٲفی۔ کٔشیٖر گژھِ سٮ۪ٹھاہ خۄشحال، اگر أسۍ یہِ پاڈرٕچ نیٖلم کان ڈیولپ کرو۔ اچھا۔ بدقسمتی سان ہیٚچھ نہٕ أسۍ یہِ ڈیولپ کٔرِتھ۔ تَتھ چھِ وجہ یہِ، اکھ چھُ یہِ واریاہ دوٗر علاقہٕ، اور چھُ تھکان اِنسان۔ دوٚیِم چھُ 16,000 فُٹن پٮ۪ٹھ یہِ اَتٮ۪تھ کٲم کرٕنۍ۔ ترٛیٚیِم چھُ اَتہِ روزان ماینس ٹیمپریچر ہر وقتہٕ -10۔ اتھ گژھِ آسٕنۍ واریاہ ڈیڈِکیشن تٔمِس اِنسانس، یُس اور کٲم کرنہِ گژھِ۔ یعنی ییٚمِس یہِ آسہِ نہٕ یہِ خیال کہِ یہِ چھُ -10 منٛز مےٚ کٲم کرٕنۍ۔ ترٛیٚیِم چھُنہٕ آکسیجن اتہِ کِہیٖنۍ آسان یِمن ماینن منٛز۔ چوٗنٛکہِ اسہِ اوس نہٕ سُہ انتظام کینٛہہ گورنمنٹ ہٮ۪کان دِتھ، ییٚمہِ سۭتۍ اسہِ آکسیجن تہِ میلہِ ہا یِمن کانن منٛز، تاکہِ أسۍ ہٮ۪کو کٲم کٔرِتھ۔ بہرحال، چوٗنٛکہِ مےٚ اوس رِٹایر گژھُن 2000 منٛز، تہٕ مےٚ نیوٗ اکھ، مےٚ کٔر گورنمنٹس اکھ پروگرام یہِ سبمِٹ۔ مےٚ دوٚپُس، ہے، بہٕ گژھٕ ہا NRSAس منٛز، یہِ چھُ حیدرآبادس منٛز۔ أسۍ ہسا کرہو امِچ سیٹلایٹ اِمیجری ہسا کرہو۔ یِمو دیُت منظوٗری، بہٕ گوس حیدرآباد، مےٚ کرنٲو اتھ NRS، یِم ہاوو بہٕ تۄہہِ شکلہِ چھِ اتھ منٛز۔ تہٕ تمہِ تل سپدیو یہِ ثٲبِت کہِ اسہِ چھِ اتنس تقریباً 400 کِلوٗ چھِ نیٖلم موٗجوٗد باضٲبطہٕ پاڈر ویلی منٛز۔ پاڈر ویلی منٛز۔ مگر اتھ چھِ ضروٗرت، یہِ چھُس بہٕ گۄڈٕنیتھٕے کران شروٗع۔ اہن حظ، یہِ فارمیشن کِتھ پٲٹھۍ چھِ؟ فارمیشن کِتھ کٔنۍ گژھان؟ فارمیشن چھِ millions of years it has taken، یہِ چھُنہٕ آز بنان کینٛہہ۔ یہِ کانٛہہ جم سٹون چھُنہٕ آز کل بنان کینٛہہ۔ یہِ چھُ بنیومُت۔ ییٚمہِ ساتہٕ کاینات آو معرضِ وجوٗدس منٛز، یہِ گوٚو وارٕ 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 بنان۔ چوٗنٛکہِ یہِ اوس یہِ مولٹن راک، یہِ چھِ وٕچھان، پتہٕ چھِ یِتھ کٔنۍ بنان، کرسٹلز بنان اتھ۔ تہٕ یِتھَے کٔنۍ چھُ یہِ، یہِ چھُ millions of years it has taken to make gemstones۔ ٹھیٖک۔ جم سٹونزن منٛز چھُ وٕنکیٚنس لیڈ کران ڈایمنڈ۔ ڈایمنڈ چھُ ٹاپ جم سٹون۔ امہِ پتہٕ چھُ نیٖلم۔ نیٖلمس پتہٕ چھُ یِتھَے کٔنۍ روبی چھُ، ٹرکوائز چھُ، ایمرلڈ چھُ۔ یِم چھِ کینٛہہ لیڈنگ جم سٹونز۔ اچھا، اچھا۔ مگر چوٗنٛکہِ کشمیر تہٕ جموں سۭتۍ تہٕ لداخس سۭتۍ چھِ اَسہِ وابستگی، سون چھُ صرف نیٖلمٕے یوتن یُس اَسہِ تھٮ۪کُن لایق چھُ، یُس اَسہِ وَتھ کَڑِ، یُس اَسہِ برونٛٹھ پَکناوِ۔ اچھا بٹ صٲب، اَسہِ ؤنۍ تو یہِ زِ اگر أسۍ کٔشیٖرِ ہِنٛزِ فوسِل پارکہِ مُتعلِق کَتھ کَرو، وَننہٕ چھُ یِوان ورلڈز جیولجِکل ٹریجر ہسا چھُ یہِ۔ اہن حظ۔ اَسہِ ؤنۍ تو یہِ زِ یہِ کَتہِ چھُ، کیٛاہ چھُ تہٕ کیٛاہ چھِ مزیٖد کرنٕچ ضروٗرت اَمہِ پارکہِ ہِنٛدِ حوالہٕ؟ وٕچھ حظ، گۄڈٕنیتھٕے ٲس اَسہِ اکھ سوسایٹی اکھ، اینویرنمنٹ پالیسی گروپ۔ یہِ چھِ تھٮ۪کٕنۍ لایق سوسایٹی۔ کٔشیٖرِ منٛز پَزِ یعنی کہِ پراؤڈلی وَنُن اَسہِ۔ پراؤڈلی وَنُن کہِ یہِ چھِ ڈیڈِکیٹڈ سوسایٹی اکھ اَسہِ بنٲومٕژ۔ یِمن سۭتۍ بہٕ اکثر اوسُس بہٕ ڈِسکس کران، ہے، اَسہِ ہسا چھِ فلٲنۍ جایہِ کھوٚنموس منٛز یہِ فاسلز انٹرنیشنل نوعیتٕکۍ۔ یِمو دیُت مےٚ ساتھ۔ بہرحال، اَمہِ پتہٕ سوٗزُس بہٕ، گوس بہٕ امریکہ۔ امریکہس منٛز چھِ بٔڑ بارٕ فاسل پارک پین ڈِکسی۔ اچھا۔ پین ڈِکسی سۭتۍ ٲس اَسہِ رابطہٕ۔ توٚروٕ تۄہہِ فِکرِ؟ یِمن سۭتۍ اوس، یِمو کوٚر مےٚ بَڑٕ ویلکم۔ اہن حظ۔ یِمو کوٚر ویلکم، یُتھ وٕچھِو تُہۍ پَتہٕ پِکچرن منٛز، دوٚپُکھ، ہے، اَسہِ چھِ ییٚتہِ سینٹِنری سیلیبریشنز، أسۍ ہسا کَرو یہِ ہاے لایٹ، ژٕ دِ سا اَسہِ لیسنز وغیرہ۔ ٹھیٖک۔ بَنووُس بہٕ یِمو مارشل تَتہِ۔ اہن حظ۔ تہٕ تَتھ سپدیو گِنیز بُک آف ورلڈ ریکارڈسن منٛز چھُ یہِ درٕج۔ اہن حظ۔ کہِ یِمو لگٲے ڈرونز تہِ ٲسِکھ تھٲومٕتۍ۔ ٹھیٖک، ٹھیٖک۔ تُہۍ تھٲیِو کلام جٲری، بہٕ چھُس ژھانڈان سُہ فوٹو کَتہِ چھُ۔ ڈرونز تہِ ٲسۍ یِمو تھٲومٕتۍ to highlight this, to highlight that occasion. Okay. Occasion. Okay. تہٕ لہذا تِمو دیُت اَسہِ بَڑٕ دِل۔ اہن حظ۔ دوٚپُکھ، تُہۍ کٔرۍتو شروٗع اَتہِ کینٛہہ کٔشیٖرِ منٛز۔ أسۍ ہسا بَناوو نوٚو اکھ پیرامیٖٹر، یَتھ أسۍ وَنو جیولجِکل ٹوٗرِزم۔ ٹھیٖک۔ 34 یونیورسٹیٖز چھِ دُنیہٕچہِ، یِم اَسہِ سۭتۍ چھِ، اَتھ سۭتۍ۔ اہن حظ۔ بہٕ چھُس یَژھان یہِ سورُے 20 ڈِسٹرکٹ، رایٹ فرام پانٛتہٕ چوک آنوٲرڈس، یہِ گوٚژھ أکِس انٹرنیشنل ٹوٗرِسٹ ریکٹس منٛز یُن، تاکہِ اور یِہن انٹرنیشنل قٕسمٕکۍ ٹوٗرِسٹس، یعنی کہِ جیولجِکل ٹوٗرِزم، اہن حظ، اہن حظ۔ یَتھ أسۍ وَنان چھِ۔ اہن حظ۔ اَسہِ چھُ بوٗزمُت اَتھ، یُس زَن فوسل پارکہِ منٛز اَتھ چھِ آمٕتۍ ۂسۍ سٕنٛدۍ کرٛنٛز تہِ لَبنہٕ۔ یہِ کَتھ حدس تام چھُ صحیح؟ ۂسۍ سُنٛد کرٛنٛز چھُ اکھ مُختٔلِف سٹڈی اکھ، یہِ آیہِ گالندرس منٛز۔ اچھا۔ یہِ آو گالندرس منٛز کوٚڑُکھ یہِ، تَتھ چھُس بہٕ ممبر تہِ اکھ، تَتھ کمیٹی منٛز۔ تہٕ انشاءاللہ کرو یہِ نوٚو ٹاپک اکھ، کرو أسۍ یہِ ڈِسکس۔ یہِ چھُ کٔشیٖرِ ہُنٛد تاج اکھ۔ یہِ چھُ افریقہ پٮ۪ٹھ شروٗع گژھان۔ وارٕ بوٗزِو تُہۍ، افریقہ پٮ۪ٹھ چھُ یہِ ہوٚس نیران، یہِ چھُ واتان کٔشیٖرِ، وایا مُلتان، افغانستان وغیرہ، یہِ چھُ روٗٹ أمۍ سُنٛد آسان۔ اوکے۔ بہٕ گوس یہِ روٗٹ ژھانڈان ژھانڈان، أمِس ووتُس بہٕ امریکہ۔ اچھا۔ کیازِ اَتھ چھِ زٕ روٗٹس گژھان۔ افریقہ پٮ۪ٹھ ییٚمہِ ساتہٕ نیران چھُ، اکھ چھُ گژھان یہِ امریکہ، بیٛاکھ چھُ واتان کٔشیٖرِ، ایشیاہَس منٛز۔ سینٹرل ایشیا منٛز۔ سینٹرل ایشیاہَس منٛز۔ یہِ چھُ جُنٛڈ آسان۔ جی۔ جُنٛڈ چھُ ییٚمہِ ساتہٕ واتان، یہِ چھُ گژھان گالندر، پامپور، سومبُر، یہِ چھُ سورُے علاقہٕ بٔرِتھ یِمو ہسیو سۭتۍ۔ یِم چھِ وٕنکیٚنَس دفن کینٛہہ، کینٛہہ چھِ کٔڑمٕتۍ اَسہِ۔ کینٛہہ کرٛنٛز، یہِ چھُ مۄلُل سرمایہِ ۂسۍ سُنٛد۔ انشاءاللہ کرو دوٚیمِس پروگرامس منٛز ڈِٹیل اتھ منٛز مُدلل بحث۔ اچھا، ارضیاتی سائنس کے نقطۂ نظر سے اگر دیکھیں، کشمیر کی فوسل پارک کے حوالے سے کہا جاتا ہے کہ 250 ملین سال پہلے ایک سونامی آئی تھی۔ یہِ چھُ تھٮ۪کُن لایق۔ یہِ چھُ یِتھ کٔنۍ 4000 ملین ایئرز بیک۔ تہٕ یُس یہِ کٔشیٖرِ ہُنٛد أزیُک آز سٹرکچر چھُنہ آسان جیوگرافِکل، یہِ ٲس نہٕ کینٛہہ۔ اچھا۔ یہِ اوس پینتھالاسا اوس، اہن حظ۔ بیٚیہِ اوس پینجیا۔ اہن حظ، اہن حظ۔ پینجیا اوس سورُے خۄشٕک، یُس زٔمیٖن یُس تَمہِ ساتہٕ اوس، یہِ اوس سورُے رَلہٕ۔ ٹھیٖک۔ پینتھالاسا اوس یَتھ أسۍ وٕنکیٚنَس وَنو انڈین اوشنس وغٲرٕ بَنو۔ سمندر، اہن حظ۔ یہِ اوس 3000، 4000 ملین ایئرز بیک آو یہِ کٔشیٖرِ ہُنٛد خطہٕ آو تَمہِ ساتہٕ معرضِ وجوٗدَس منٛز۔ آو۔ اَمہِ پَتہٕ چھِ 250 ملین ایئرز بیک یُس یہِ کھوٚنموٗچ جاے چھِ، یہِ اوس سمندر۔ اہن حظ۔ اَتہِ آو بوٚڑ بارٕ سُنامی۔ اچھا۔ 70% یۄس آبٲدی تَمہِ ساتہٕ ٲس، یہِ مۄیہِ، یہِ گٔیہِ دفن۔ اوکے۔ یِم چھِ دفن أتی ایز اے فاسلز۔ أسۍ چھِ یژھان یِہِنٛدۍ کرٛنٛز کڑٕنۍ، لُکن ہاوُن کہِ یہِ کۭژاہ مۄلٕلۍ جاے چھِ سٲنۍ۔ اَتھ چھِ 34 یونیورسٹی پتے۔ توٚروٕ فِکرِ، دُنہِچہِ 34، تِم چھِ یِوان گاہے بے گاہے کِنۍ، تہٕ چھِ اَتہِ ایگزامِن کران، یا اہن سا یہِ چھُ مۄلُل خزانہٕ۔ اہن حظ۔ اَتٮ۪تھ گٔژھِو تُہۍ حٲران، اَتہِ چھِ رِپل مارکس، رِپل مارکس چھِ یِتھ کٔنۍ یَتھ یِم کرٛکہٕ کرٛکہٕ چھِنہ، اَتہِ چھِ لٔگِتھ سُہ تَمہِ ساتہٕ سمندر کیٛاہ اوس، سمندر جۄیہِ کیٛاہ اوس ماران تَمہِ ساتہٕ۔ جی، اور قطع کلامی کے لیے معافی چاہوں گا۔ علم ارضیات کے ساتھ منسلک آپ جیسے سائنسدانوں کا، تحقیق کاروں کا اس میں بڑا اہم رول ہے کہ زمین کا جو سینہ ہے وہ چیر کر آپ جو اللہ تعالیٰ کی طرف سے عطا کی گئی نعمتیں ہیں، ان کو بروئے کار لائیں تاکہ لوگوں کو اس سے فائدہ ہو۔ ہم آپ سے مدلل بات چیت کریں گے، آپ سے مزید باتیں جاننی ہے، خاص کر علم ارضیات کے حوالے سے، آپ کے ذاتی تجربات کے تعلق سے۔ نمکین چائے آپ کے سامنے ہے، نمکین چائے پی لیں۔ ہمیں رکنا ہوگا ایک چھوٹے سے وقفے کے لیے، اور آپ سے درخواست یہی ہے کہ آپ کہیں جائیے گا نہیں، اس نہایت ہی دلچسپ گفتگو کو ہم آگے بڑھائیں گے۔ 9 بجے تک ہمارے ساتھ بنے رہیے گا اور دیکھتے رہیے گا اپنا پھر break fast show good morning J&K۔ वरदान IVF centre, मुल्क का नामवर IVF centre, जो जालंधर और अमृतसर में जेर पजीर है। वरदान पिछले कई सालों से IVF की उड़ान में सबसे कामयाब तरीन सेंटर है, जहां हजारों बे औलाद जोड़ों को औलाद की खुशी मयस्सर हुई है। अब वरदान की टीम श्रीनगर में बे औलाद जोड़ों का तसल्ली बख्श इलाज करने के लिए हर दिन दस्तयाब रहेगी। अपॉइंटमेंट या मजीद जानकारी के लिए डायल करें 9814021991। याद रहे, अब श्रीनगर में 23 और 24 मार्च को बाहर से आई वरदान की टीम मरीजों का इलाज करेगी। گٹہِ منٛز زن یی زوٚن گاش، اسہِ روٗزِن پگہٕچ آش۔ أسۍ رِشتن برہو گۄڈ، أسۍ پکھن کڑہو واش۔ سیمٹیک سیمنٹس، رِشتن ہٕنٛز مضبوٗط عمارت۔ سیمٹیک سیمنٹس، رِشتن ہٕنٛز مضبوٗط عمارت۔ Welcome back ناظرین، آپ دیکھ رہے ہیں گڈ مارننگ J&K Doordarshan کی کٲشِر چینل سے، اور کچھ دوست ہمیں اس وقت یوٹیوب پہ لائیو اسٹریمنگ کے ذریعے سے بھی دیکھ رہے ہوں گے۔ ناظرین محترم، آپ جانتے ہیں کہ جموں کشمیر اپنی حسن اور اپنی جمالیات کے لیے دنیا بھر میں مشہور ہے، لیکن آج ہم بات کر رہے ہیں ایک اور خوبصورتی کی کہ ہمارے زمین کے اندر، سرزمین جموں کشمیر کے اندر کون سے جواہرات، کون سے معدنیات اور کون سے خزانے چھپے ہوئے ہیں۔ اس پہ بات کر رہے ہیں ہم آج جیو سائنٹسٹ عبدالمجید بٹ صاحب کے ساتھ۔ اور سلسلہ گفتگو کو ہم یہاں تھوڑا سا روک دیتے ہیں، کیونکہ آپ تک ہمیں آج کے اخبارات کی سرخیاں پہنچانی ہیں۔ تو جی۔ آغاز کریں گے ایک مقامی اردو روزنامے کی چند سرخیوں سے۔ پہلی سرخی سنیے گا، اس اخبار کی۔ لینڈ بینک کے تحت 6000 ایکڑ اراضی درکار، 3000 ایکڑ اراضی کی نشاندہی کا کام مکمل۔ جموں کشمیر میں کسی غیر ریاستی باشندے نے زمین نہیں خریدی۔ اتراکھنڈ اور ہماچل کی طرح جموں کشمیر میں زرعی اراضی کی حفاظت کی جا رہی ہے۔ مرکزی زیر انتظام علاقے کے لیے صنعتی اراضی الاٹمنٹ پالیسی زیر تشکیل۔ 23,152.17 کروڑ روپے کی بیرونی سرمایہ کاری کے 456 معاہدوں پر دستخط، وزارت داخلہ۔ اور ایک سرخی سنیے گا، سرینگر کو جموں سے ملانے والا ریل پل ایفل ٹاور سے 35 میٹر اونچا۔ پل کی تعمیر زور و شور سے جاری۔ 2022 میں جموں اور سرینگر کے درمیان ریل چلے گی۔ تیسری سرخی سنیے گا اس اخبار کی، معراج عالم صلی اللہ علیہ وآلہ وسلم کی اختتامی تقریب آج منائی جا رہی ہے۔ درگاہ حضرت بل میں نماز جمعہ 2:30 بجے ادا کی جائے گی۔ جی، میرے پاس ایک انگریزی روزنامہ ہے، اس کے پہلے صفحے سے یہ دو سرخیاں۔ پہلی سرخی اس طرح سے، Lieutenant Governor hails Union Government for historic budget emphasizing growth and development of Jammu Kashmir, highest ever budget to make Jammu Kashmir a model of development. ایک اور سرخی اسی اخبار سے، India desires normal relations with Pakistan, Minister of External Affairs committed to address issues, if any, bilaterally and peacefully. جی۔ جناب، اردو اخبار میرے پاس، سرخیاں سنیے گا۔ کشمیر میں 3429 وقف اثاثوں اور اراضی کی GPS نقشہ بندی مکمل۔ قانونی دستاویزات نہ ہونے پر دکانوں اور دیگر املاک سے بے دخلی کی کارروائیاں شروع۔ اخبار کی سرخی سنیے گا۔ ایک سال میں سبھی ٹول پلازہ ختم ہوں گے، گڈکری۔ GPS imaging کی بنیاد پر جتنی مسافت طے ہوگی، اتنے چارجز دینے ہوں گے۔ جی، میرے پاس ایک اردو روزنامہ ہے، اس کے پہلے صفحے سے یہ سرخی، گوشت کے معیار یا نئی قیمتوں کی خلاف ورزی پر ہوگی کارروائی، انتظامیہ کا مٹن ڈیلروں کو انتباہ، منمانی نہیں چلے گی، FIR ہوگا درج، دکان ہوں گے سیل، ڈائریکٹر محکمہ امور صارفین۔ جی۔ انگریزی اخبار کے اندرونی صفحے پر خبریں شائع ہوئی ہیں۔ انہی خبروں میں سے دو خبروں کی سرخیاں سنیے گا۔ Experts, academics stress on social security, dignified care of elderly. اور ایک سرخی اس اخبار کی، Muhammad Ejaz assumes charge as DC Srinagar. جی، میرے پاس ایک اردو روزنامہ ہے، اس سے یہ سرخی، جموں کشمیر میں ابھی تک کسی غیر ریاستی باشندے نے زمین نہیں خریدی، رپورٹ۔ پارلیمانی پینل کے سامنے مرکزی وزارت داخلہ کا اعتراف، کہا انڈسٹری شعبے کو فروغ دینے کی خاطر کوشاں۔ جی۔ انگریزی اخبار کے پہلے صفحے کی خبر اور اسی کی سرخی، India adds 35,871 fresh Covid cases, biggest single day jump in 102 days. جی، میرے پاس ایک اردو روزنامہ ہے، اس سے یہ دو سرخیاں۔ اڑی کی خاتون کا المناک انجام، سڑک بند ہونے سے ہسپتال نہ پہنچ پائی، چارپائی پر دم توڑ بیٹھی۔ ایک اور سرخی اسی اخبار سے، قاضی گنڈ اور بانہال میں سڑک حادثات، ٹریفک افسر سمیت دو لقمۂ اجل بن گئے۔ جی۔ انگریزی اخبار کی سرخی سنیے گا، 2800 codeine phosphate bottle seized, four arrested. اور اسی اخبار کے باٹم اسپریڈ میں وی the people عنوان کے تحت اہم موضوعات کے تعلق سے خبریں پہنچائی جاتی ہیں۔ اور آج کی خبر کی سرخی سنیے گا، Kashmir Valley lacks disposal system for storm water, hence needs well designed drainage and sewerage system. جی۔ یہ تھی اخبارات کی سرخیاں۔ پروگرام میں ہمارے ساتھ ہیں عبدالمجید بٹ صاحب، جو جیو سائنٹسٹ ہیں۔ ہمیں یہ بتائیے گا کہ اگر أسۍ یِمن مۄلٮ۪ن کَنٮ۪ن ہٕنٛدِ حوالہٕ کتھ کرو، یِمن أسۍ جِم سٹونز ونان چھِ، اہن۔ یِمن ہٕنٛز کیٛاہ اہمیت چھِ، افادیت چھِ، تہٕ یِمن ہُنٛد چھا پزی أکِس اِنسان سٕنٛزِ شخصیتس پٮ۪ٹھ کانٛہہ اثر پٮ۪وان؟ گۄڈٕنٮ۪تھ کرو أسۍ شروع قرآن شریف سۭتۍ، ییٚمِچ تلاوت أسۍ تقریباً ہر کانٛہہ بچہٕ چھُ کران، ہر کانٛہہ گرس منٛز چھُ سپدان۔ اہن حظ، اہن حظ۔ سورہ رحمان۔ اہن حظ۔ سورہ رحمانس منٛز چھُ ذکر، فبأي آلاء ربكما تكذبان، كأنهن الياقوت والمرجان۔ جی۔ فبأي آلاء ربكما تكذبان، يخرج منهما اللؤلؤ والمرجان۔ یِم چھُس بہٕ یژھان ہاوٕنۍ کہِ یتھ منٛز کہِ یِم کیٛاہ گٔے، یِم ترٛےٚ مۄلٕلۍ یِم جم سٹونز چھِ، یِم کیٛاہ گٔے؟ یتھ منٛز اکھ گوٚو روبی۔ روبی، یہِ حظ گۄڈٕ تھاوو روبی أسۍ، روبی، اہن حظ، یہِ چھُ پننٮ۪ن سامعیٖنن ہاوُن کہِ ناظریٖن وٕچھن گۄڈٕ روبی۔ روبی کیٛاہ چھُ آسان۔ اہن حظ۔ تاکہِ یِم گژھن پتہٕ پرٛژھن تِم مےٚ سوال جواب، اتھ منٛز گۄڈٕ وٕچھن شکل گۄڈٕ وٕچھن اَمیُک فوٹو۔ یہِ چھُ آسان، روبی چھُ آسان سۄرخ رنٛگُک۔ اہن حظ۔ وۄزلہِ رنٛگُک۔ وۄزلہِ رنٛگُک چھُ آسان، یہِ چھُ روبی، اتھ چھِ ہارڈنیس 9، تہٕ یہِ چھُ second important mineral, second important gemstone in the world. ٹھیٖک۔ امہِ پتہٕ چھُ کورل۔ پٔرل۔ پٔرل۔ پٔرل، اہن حظ۔ پٔرل چھُ یہِ حظ، یہِ چھُ امپارٹنٹ، یہِ چھُ سمندرس منٛز آسان سیٖپ۔ اہن حظ۔ سمندرٕچ یۄس سیٖپ چھےٚ نا آسان، اتھ منٛز چھُ یہِ گژھان ڈیولپ۔ اوکے۔ کیلشیم کاربونیٹ چھُ یہِ، بیسک کیمِکل کمپوزیشن چھُ امیُک۔ اہن حظ۔ تہٕ یہِ چھُ سیکنڈ امپارٹنٹ۔ اہن حظ، پتہٕ گوٚو کورل۔ پتہٕ گوٚو کورل۔ اہن حظ۔ یعنی کہِ وۄزُل نار ہیوٗ کِتھ کٔنۍ گژھان، انسانن ہُنٛد کِتھ کٔنۍ آسان چھُ چہرٕ، یہِ چھُ قرآن شریفس منٛز امِچ ریفرنس۔ اہن حظ۔ امہِ پتہٕ یِمو أسۍ شیخ العالم وٕچھو، شیخ العالم کیٛاہ چھُ سون ونان۔ اہن حظ۔ اہن حظ۔ شیخ نور الدین ولین ووٚن، یہِ حظ یہِ لالٕچ قدر ڈُنٛگل زانہِ، پوٚش کیٛاہ زانہِ سۄتھرِچ وَٹ، شمہٕچ قدر پونٛپُر زانہِ، مٔچھ کیٛاہ زانہِ پونٛپُر گتھ۔ تُہۍ وٕچھِو یہِ شیخ العالم، تِمن دۄہن 500-600 ؤری برونٛٹھ سپدیو یہِ۔ أمِس کتہِ ٲس پتہ کہِ یُس یہِ موتی چھِ، یہِ چھِ صرف سمندرسٕے منٛز گژھان۔ پتہٕ وٕچھِو تُہۍ سٲنۍ پنٕنۍ قصہٕ۔ اَکہٕ یہِ زِنۍ مٔزوٗر کرو أسۍ شروٗع۔ زِنۍ مٔزوٗرس منٛز چھُ اکثر لالٕچ ذِکِر آسان۔ پتہٕ سا کوٚڑ أمۍ لال، پتہٕ سا دیُت أمِس لال۔ تہٕ یہِ روٗز اکھ کیوٗریاسٹی کٲشرِس سٲنِس فوک ٹیلس منٛز۔ Folk tales. کٲشرِس چھُ اوسمُت یہِ دٮ۪ماغس منٛز گۄڈٕ پٮ۪ٹھٕے۔ ییٚمہِ ساتہٕ أسۍ وٕچھو بُرزٕہوم، بُمے، گُپ کرال، یِمن جاین ٲس مےٚ کٲم کران۔ یعنی ایز این آرکیالجسٹ ساتہٕ چھُ مےٚ پٮ۪وان یِمن جاین گژھُن، تُہۍ گٔژھِو حٲران۔ چوٗنٛکہِ اَتہِ چھِ نیران بیٖڈٕس، یِم بیٖڈٕس اَسہِ درٛاے، اَتہِ درٛاے کارنیٖلین بیٖڈٕس درٛاے، اَگیٹ درٛاو اَمہِ منٛز۔ تہٕ یہِ چھُ ترٛوشمُت سانیو پرٛانیو اِنسانو تَمہِ ساتہٕ۔ تہٕ اَتھ ٲس ٹرٛیڈ گژھان۔ وارٕ بوٗزِو، سینٹرل ایشیا پٮ۪ٹھ اوس یِوان یہِ، کینٛہَن جایَن ٲسۍ أسۍ پانہٕ تہِ کَڑان یِم بیٖڈٕس تہٕ بَنٲے، یہِ اوس اَکھ موروثی ٹرٛیڈ کٲشرٮ۪ن جیم سٹونزن یہِ کَرُن۔ اَمہِ پَتہٕ چھُ یِوان رمضان جیوٗن دور۔ رمضان جیوٗن فوٹو چھُ۔ رمضان جیوٗن۔ اہن حظ، یہِ چھُ واریاہ پرون فوٹو، بلیک اینڈ وایٹ۔ یہِ چھُ واریاہ پرون فوٹو۔ اہن حظ، یہِ چھُ سون مۄلُل سرمایہِ۔ ییٚمہِ ساتہٕ تہِ بہٕ گژھان چھُس لندن، امریکہ چھُس گژھان، تتہِ چھِ ونان، یہِ چھُ رمضان جیوٗ کٹ۔ رمضان جیوٗ کٹ، سوٗنٛچ نہٕ مےٚ، بہٕ اوسُس کھوژان، یہِ کیٛاہ ونان۔ رمضان جیوٗ کٹ چھُ کیٛاہ ٲخٕر؟ دوٚپُکھ، یہِ ہسا چھُ بیڈ کٹ۔ اچھا۔ آ، رمضان جیوٗ کٹ۔ دوٚپُن، یہِ ہسا یُس یہِ نیٖلم چھُ کٔشیٖرِ ہُنٛد تۄہہِ، یُس تہِ کانٛہہ پیٖس أمۍ چھُ ژوٚٹمُت، تہٕ لندنہٕ کٮ۪ن دُکانن منٛز چھُ وُنہِ تہِ لیمپٹنس منٛز چھُ بوٚڑ بارٕ مارکیٹ، ہیٹن گارڈن چھُ تتھ۔ اچھا۔ توٚروٕ تۄہہِ فِکرِ؟ سٹونن ہُنٛد مارکیٹ۔ سٹونن ہُنٛد مارکیٹ، یہِ چھُ ہیٹن گارڈن۔ ٹھیٖک۔ یِتھ کٔنۍ امریکہس منٛز چھُ ففتھ ایونیو۔ اچھا۔ بہٕ پھیوٗرُس ففتھ ایونیوَس منٛز۔ ٹھیٖک، ٹھیٖک۔ واریاہ لٹہِ چھُس بہٕ پھیران اتہِ۔ مےٚ گوٚو واریاہ کال یِمن جاین کٲم کران۔ اہن۔ تہٕ بہٕ گوس حٲران، رمضان جوٗ کوتاہ مشہوٗر چھُ۔ مگر یہِ رمضان جوٗ کٹ یُس زن ونان چھِ کہِ سُہ چھُنہٕ اوسمُت صحیح ترٲش تہٕ صحیح کٹ چھُنہٕ اوسمُت کینٛہہ۔ صحیح ترٲشی۔ تَتھ کیٛاہ وجہ چھُ اوسمُت؟ تُہۍ وٕچھِو، یِم سَدنٕکۍ سامان اوس نہ جرٲحی کران یہِ، تہٕ یِم ٲسۍ پرٛانہِ زمانہٕ۔ اچھا، اچھا۔ یِمن اوس نہٕ، توٚروٕ فِکرِ، چوٗنٛکہِ آز أزِچ مشیٖنری تہٕ مشیٖنری، أمِس ٲس نہٕ تِم سۄ کینٛہہ۔ تَمہِ قٕسمٕکۍ آلات تہٕ تَمہِ قٕسمٕکۍ ٹوٗلز۔ اچھا، تَمہِ پَتہٕ اوس یہِ زراب کٔدلہٕ، سراف کٔدلَس پٮ۪ٹھ اوس أمۍ سُنٛد دُکان وغیرہ، سُہ سپدیو ختم۔ اچھا۔ زٲنہٕ کٔدلَس منٛز گٔیے یہِ انڈسٹری ایسٹیبلش۔ حالانکہ أسۍ چھِ پننِس پانَس سٲری وَنان، أسۍ چھِ زرگر، أسۍ چھِ کُندن گر، أسۍ چھِ شیٖشہٕ گر، أسۍ چھِ مِہیٖن گر، مگر وٕنکیٚنَس چھُنہٕ کِہیٖنۍ۔ تُہۍ گٔژھِو حٲران۔ بہٕ کیٛازِ آس یَتھ پروگرامَس منٛز؟ اَوٕ کِنۍ کہِ آز نہ چھُ مَنرُے کُنہِ جایہِ، نہ چھُ سۄنرُے کُنہِ جایہِ۔ یہِ کۭژاہ حماقت چھِ سانہِ خٲطرٕ تہِ کہِ اگر أسۍ معموٗلی جِولر، اَتھ آسہِ واٹ آسہِ دیُن۔ یہِ اوسُس بہٕ برونٛٹھ بچپنس منٛز، ییٚمہِ ساتہٕ مےٚ تہِ ٲس موج بیٚنہِ وَنان، ہے، یوٚتام ژٕ ٹاک نہٕ کٔرِتھ، بہٕ اوسُس گژھان نیٚبرٕ کنہِ مَنرِس نِش یا سۄنرِس نِش، اوسُس بہٕ اَنان نتھن یہِ جوڑ کٔرِتھ تہٕ اوسُس تٔمِس حوالہٕ کران۔ مگر آز چھُنہٕ یہِ انتظامٕے۔ اگر ماجہِ بیٚنہِ گژھِ تہِ پھُٹس یہِ جُمکہٕ یا کانٛہہ چیٖز چھُس پھُٹان، یہِ چھُنہٕ، یہِ چھُ پٮ۪وان واتناوُن نٔیی سڑک۔ تہٕ أزکِس دورس منٛز ییٚلہِ أسۍ وَنان چھِ، واویلا کران چھِ زِ کرنہٕ خٲطرٕ چھُیی نہٕ کینٛہہ، پٔرِتھ لیکھِتھ چھِ نوجوان بیکار، یِم اَسہِ یِم پنٕنۍ موروثی کار ترٛٲے، اَمہِ سۭتۍ ما گٔے بے روزگٲری ہٕنٛدۍ حوالہٕ معاملات زیادٕ سنگیٖن؟ تہٕ اگر أسۍ دُبارٕ عقلہِ کٲم ہٮ۪مو، پننٮ۪ن تِمنٕے کارن سۭتۍ سپدو منسلک، معاملات گژھن بہتر۔ بہٕ حظ چھُس اتھ سلسلس منٛز کٔر مےٚ واریاہ کوٗشش، حالانکہ نتہٕ پزِ ہا مےٚ گرٕ گژھُن، مےٚ اوس مگر دُکھ سخت۔ ییٚمہِ ساتہٕ بہٕ گژھان اوسُس یِمن جاین، جمولوجیکل ایسوسیشن یا Gem and Jewellery Export Promotion Council، ییٚتیُک بہٕ اکھ آنریری لیکچرر چھُس وٕنکیٚنس تہِ، ایز آن ڈیٹ۔ یِم ٲسۍ مےٚ پرژھان، ہے، کٔشیٖرِ منٛز کیٛاہ کوٚرُتھ ژےٚ؟ تَتہِ کیٛازِ أنۍتھکھ نہٕ تَتِکۍ لٔڑکہٕ کورِ، کیٛازِ چھُکھ نہٕ ژٕ اَنان یور؟ مےٚ دوٚپ تِمن، دوٚپمُکھ، ہے، اَتھ سا چھِ پونٛسہٕ لگان، خرچہٕ گژھان۔ یِمو ووٚن مےٚ، دوٚپُکھ، کینٛہہ چھُنہٕ پرواے، أسۍ سا کرو یِمن فری بورڈنگ لاجِنگ، تُہۍ سوٗنٛچِو۔ اچھا، اچھا۔ ڈائریکٹر چھُ تَتھن وُنہِ تہِ کے کے ڈُگل صٲب۔ أمۍ کوٚر مےٚ اوترے 5-6 دۄہ فون بیٚیہِ۔ دوٚپُن، ہے، ژےٚ وَنے مےٚ تِم نفر 700 سوزُکھ سا، أسۍ سا دِمو تِمن ٹریننگ۔ ییٚتہِ گوس بہٕ، یِمن چھُ پریزیڈنٹ رٲتھٕر صٲب۔ رٲتھٕر صٲب ما آسہِ یہِ بوزان تہِ آسان یہِ پروگرام۔ أمِس ووٚن مےٚ، أمِس کٔر مےٚ ریکویسٹ، مےٚ دوٚپُس، ہے، مےٚ دِکھ حظ نفر 700 پننہِ اَمہِ ٹولہٕ منٛز دِکھ حظ، یِم بہٕ کرناوکھ ٹریننگ۔ مےٚ تہِ حظ گژھِ صدقہ جاریہ گژھِ مےٚ تہِ، بہٕ تہِ ہٮ۪کہٕ آرام سان پتہٕ مٔرِتھ۔ مےٚ چھُ یہِ اکھ بڑٕ توٚرُے فِکرِ أنٛدرٕ، یہِ مےٚ نہ سا ہیوٚک نہٕ یہِ کٔرِتھ کِہیٖنۍ۔ ساسہٕ بَدٕے نوکری گژھن ڈیولپ تھرٛوٗ آوُٹ جموں کشمیر۔ لداخس منٛز گژھن ڈیولپ، ہر کُنہِ جایہِ گژھن ڈیولپ۔ ییٚمہِ پروگرام کہِ وساطت چھُس بہٕ بیٚیہِ اَکہِ لٹہِ استدعا یِمن کران، تِم یِیِن برونٛٹھ پٔکِن۔ ییٚتہِ چھُ JKEDI چھُ اَسہِ، چھُنہٕ حظ باضٲبطہٕ اکھ ادارٕ، یِم کٔرِن یِمن وساطت، بہٕ پکناوکھ یِم برونٛٹھ۔ باقٕے یُس یہِ فاینانس منسٹر وٕنکیٚنس چھُ گورنمنٹ آف انڈیہُک، أمِس چھِ واریاہ ہمدردی۔ یہِ تہِ چھِ یژھان کہِ یہِ ہسا گٔژھ برونٛٹھ پکٕنۍ، کہِ یہِ کٔشیٖرِ منٛز ہسا گوٚژھ یہِ گژھُن روزگارُک وسیٖلہٕ۔ خاص کر چھِ یِمن پروگرام کہِ ڈاوُن ٹاوُن یُس ہسا چھُ، اَمہِ ہسا گژھِ نیرٕنۍ کٲرۍگر۔ اچھا، یِم کرن نہٕ پنُن ٹریڈیشنل یہِ جم سٹون ریوایو، بلکہِ کرن تمہِ برونٛٹھ تہِ پکان۔ اتھ مُتعلق چھُ مےٚ یہِ کِتاب اکھ أنمٕژ، جم سٹونن منٛز چھِ ڈیزاین۔ ڈیزایننگ، اہن حظ، آز چھُ پرٛٮ۪تھ کُنہِ فیلڈس منٛز ڈیزایننگ ہٕنٛز واریاہ اہمیت۔ ڈیزاینر ویئر چھُ لُکھ لاگان۔ گرس منٛز چھُنہٕ کرُن کِہیٖنۍ۔ گرس منٛز چھُ یِمن کمپیوٗٹر، گرس منٛز چھِ کمپیوٗٹر لٔگِتھ۔ کمپیوٗٹرس پٮ۪ٹھ چھُ یِم بِہُن، یِم چھِ نٔوۍ ڈیزاین سونٛچٕنۍ۔ ییٚمہِ ساتہٕ یِم ڈیزاین سونٛچن، منِمم پرایس چھُ وٕنکیٚنس 1 کرور رۄپیہِ۔ أکِس ڈیزاینس۔ أکِس ڈیزاینس، اہن حظ، منِمم۔ سُہ تہِ میلہِ یِمن دِلہِ منٛزٕے، زیادٕ چھُنہٕ گژھُن کِہیٖنۍ۔ تَمہِ پتہٕ دیٛاناوو أسۍ یِمن ایکسپورٹ لایسنس۔ وارٕ کارٕ یِتھ کٔنۍ بہٕ پوٚکُس، بہٕ تہِ اوسُس اکھ آرڈنری انسان، بہٕ اوسُس نہٕ کانٛہہ وسالہٕ دٲری ٲس نہٕ مےٚ، میانٮ۪ن بچن تہِ ٲس نہٕ کانٛہہ وسالہٕ دٲری کِہیٖنۍ۔ تِم بنے وٕنکیٚنس لیڈنگ فزیشن، لیڈنگ سرجن چھِ وٕنکیٚنس تھرٛوٗ آوُٹ the world. اکھ چھُ امریکن، بیٛاکھ چھُ برٹش۔ مگر یہِ چھُ سورُے سپدان ییٚمہِ ساتہٕ ہارڈ ورک آسہِ اِنسانَس، بیٚیہِ کمِٹِڈ آسہِ۔ ہارڈ ورک کرو۔ أکیٛاہ یہِ چھُ لسٹ یِمن کالِفایڈ انسانن ہُنٛد، یِمو پنُن تقدیٖر بنوو۔ أسۍ کیٛازِ ہٮ۪کو نہٕ بنٲیِتھ؟ میری استدعا سب سے ہے کہ آپ آگے آ جائیے تاکہ آپ کے لیے نئے روزگار کے دروازے کھلیں۔ نئے دروازے کھلیں۔ أسۍ کرو اتہِ کتھ ییٚمہِ برونٛہہ زِ أسۍ کرو یہِ کوٗشِش، سٲنۍ نوجوان گژھن رٲغب اتھ کار کسبس کُن۔ یُس زن برطانیہس منٛز جم سٹونُک یا نیلمُک مارکیٹ چھُ، تتھ متعلق ؤنۍ تو، یہِ کوٗتاہ یژھِ تہٕ پژھِ سان چھُ تَتہِ یِوان استعمال کرنہٕ۔ رایل فیملی ہُنٛد کریو تۄہہِ ذِکر۔ برطانیہس منٛز چھِ تیٖژ یژھ تہٕ پژھ سانٮ۪ن یِمن جم سٹونن۔ اہن حظ۔ تَتہِ چھُنہٕ کانٛہہ خانٛدرٕے سپدان۔ تُہۍ گٔژھِو حٲران۔ اہن حظ۔ چاہے سُہ لیڈی ڈیانا ٲس پٔتمہِ لٹہِ، اہن حظ۔ تٔمۍ تہِ نیوٗ کٔشیٖرِ ہُنٛد نیٖلم، ادٕ کوٚرُن تٔمِس اینگیجمنٹ رِنگ۔ اچھا۔ یُس یہِ کیٹ مِڈلٹن چھِ، اہن حظ۔ أمِس تہِ پیوٚو کٔشیٖرِ پٮ۪ٹھٕے یہِ نیٖلم دیُن۔ اہن حظ، تہٕ وۄنۍ یہِ۔ ادٕ سپدے أمۍ سُنٛد سُہ اینگیجمنٹ سپدے أمۍ سُنٛد۔ اہن حظ، یِمن نِش چھِ اَمِچ بڑٕ اہمیت۔ اَتھ چھُنہٕ، تَتہِ چھُنہٕ پرایس اَتہِ کِہیٖنۍ، اَتھ چھِ اہمیت۔ اہن سا، یہِ چھُ کٔشیٖرِ پٮ۪ٹھ آمُت۔ اَتھ چھِ بڑٕ، یہِ حظ، یہِ أکیٛاہ چھُ اَکھ یہِ ہاوان۔ تہٕ یہِ چھُ کٔشیٖرِ پٮ۪ٹھ نیٖلم، تہٕ اَمہِ سۭتۍ چھِ یِمن بڑٕ اکھ مُقدس چیٖز وُنہِ تہِ مانان، برٹش رایل فیملی۔ اچھا، مگر یہِ ؤنۍ تو اَسہِ محترم، چوٗنٛکہِ مُنیٖر صٲبُن سوال تہِ چھُ خۄدایَس حوالہٕ بڑٕ جان سوال، مگر اَتھ سۭتۍ جوڑہوکھ أسۍ، اگر أسۍ پننہِ وادی ہٕنٛدۍ لُکھ جوڑوکھ، کٲشِر چھِنہ چوٗنٛکہِ یَتھ پروگرامَس وٕچھان پوٗرٕ دُنیاہَس منٛز، خاص کر یِم کٔشیٖرِ منٛز سکوٗنت کران چھِ۔ یِمن آسہِ ذہنس منٛز ضروٗر یہِ سوال وۄپدیومُت زِ اگر تِم تہِ آسن یژھان، انٹرسٹڈ آسن سٹون لاگنس منٛز، سٹون استعمال کرنہٕ کہِ حوالہٕ، امِچ کِتھ پٲٹھۍ چھِ کرٕنۍ حظ پرکھٲے، پرکھ کِتھ پٲٹھۍ چھِ کرٕنۍ کہِ کُس سٹون چھُ جیٚنوَن تہٕ کُس سٹون چھُنہٕ جیٚنوَن؟ یہِ کِتھ پٲٹھۍ گژھِ؟ وٕچھ حظ، یہِ چھُ اکھ بڑٕ مُشکل مسلہٕ چھُ اکھ۔ اہن حظ۔ اتھ چھِ ٹریننگ ضروٗری کرٕنۍ۔ اچھا۔ اتھ چھُ لۄکٕٹ مۄکٕٹ ٹریننگ کرٕنۍ ضروٗری۔ اہن حظ۔ ییٚتہِ چھُنہٕ ضروٗری اَسہِ PhD کرُن، یُس اَسہِ کشمیٖر یونیورسٹی یا باقٕے یِم چھِ گژھان PhD programme. بہٕ چھُس دَپان یِمن، تُہۍ کٔرِو سا پریکٹیکل پروگرام۔ ٹھیٖک۔ ہندوارِ چھُ جیالجی ڈپارٹمنٹ یا باقین جاین، أسۍ سا کرو لۄکُٹ لۄکُٹ پریکٹیکل کھڑا۔ اہن حظ۔ یِمن منٛز أسۍ نِمو جم سٹونٕچ پرکھٲیی، جم سٹون لیبارٹری کرو أسۍ۔ ییٚتہِ چھُنہٕ کانٛہہ ادارٕ یُس یہِ، حالانکہ بورڈ چھُ ساروٕے کھٲلمٕتۍ جِولر، مگر اگر تُہۍ ؤنِو تٔمِس تہِ، یُس تۄہہِ یہِ جِولری کٲم چھُ کران، تَلہ اَسہِ وَن تہٕ ژٕ چھُکھ یہِ وَنان، یہِ چھُ پٔرل، یہِ چھُ کۄرل، یہِ چھُ فلٲنۍ چیٖز، یہِ چھُ اگیٹ، تَلہ اَسہِ ہاو تہٕ ژٕ، ژےٚ کۄس مِشیٖن چھےٚ ییٚتہِ نَس، ژٕ ہاوَکھ اَسہِ یہِ، ڈِفرنشیٹ کَرَکھ، کُس چھُ صحیح تہٕ کُس چھُنہٕ صحیح، کُس چھُ چوٗنٛکہِ ادارٕ چھُنہٕ کٕہٕنۍ۔ بہٕ اوسُس یژھان یہِ جم سٹون ٹیسٹنگ لیب کٔرِتھ، مگر چوٗنٛکہِ مےٚ چھِ ٹایم کٔمی روزان، بہٕ کرٕ ہا کُنُے زوٚن یہِ کھڑا۔ وۄنۍ چوٗنٛکہِ چھُنہٕ مےٚ ٹایم، چھُنہٕ مےٚ، مگر وٕنکیٚنس چھِ ادارٕ یِم پرناوان چھِ جیالجی ہُنٛد سبق ییٚتہِ، تِمنٕے چھُس بہٕ کران اپیٖل، ہے تُہۍ یِیِو سا برونٛٹھ کُن، بہٕ دِمو تۄہہِ ٹریننگ، أسۍ کرو یہِ لیبارٹری کھڑا۔ ییٚمہِ ساتہٕ یِم لیبارٹری کھڑا گژھن، اَسہِ گژھِ پرکھٲے۔ پرکھٲے گژھِ نہٕ اَسہِ جم سٹونٕے مُتعلق، اَسہِ گژھِ سۄنَس مُتعلق تہِ۔ یہِ چھا 24 کیرٹ چھا، 20 کیرٹ چھا، 18 کیرٹ چھا؟ توٚرُے فِکرِ، یہِ گوٚو نوٚو بیٛاکھ کار گژھِ کھڑا۔ گژھِ نا کار کھڑا؟ تُہۍ وٕچھِو، یہِ یُس اَسہِ شِکست چھُ وٕنکیٚنَس آمُت، یہِ چھُ زورٕ اَسہِ اوٚنمُت۔ بجایہِ کہِ أسۍ گژھِ آسٕنۍ، سٲنۍ اَتھٕ گژھِ آسٕنۍ دِنہٕ وٲلۍ، یِم گژھِ یِتھ کٔنۍ آسٕنۍ رِوٲرٕس، أسۍ بَنے یِتھ کٔنۍ، أسۍ بَنے بیچھوٕنۍ۔ بیچھوٕنۍ بَنے، اَمیُک چھُنہٕ مےٚ وُتُر بُنِل وۄتھان، ہے اَسہِ کیٛاہ گوٚو؟ بہٕ ہسا پوٚرمُت لیوٚکھمُت اِنسان، اَسہِ ہے گوٚو تہٕ گوٚو کیٛاہ؟ باشعوٗر قوم، اَسہِ ہے گوٚو تہٕ گوٚو کیٛاہ؟ 1965 منٛز سوٗز مےٚ یہِ کہِ امریکہس منٛز یہِ۔ اہن حظ، اَمچی کرو أسۍ ذِکِر۔ اہن حظ۔ اکُے جم سٹون تہِ چھُ یہِ اَسہِ، یہِ نیٖلم تہِ چھُ اَسہِ نیران۔ اَمہِ علاوٕ کم کم ذخٲیِر چھِ سانہِ مےٚ سوٗز 1965 منٛز یہِ AAPG یَس منٛز پنُن اکھ آرٹیکل چھُ یہِ سپدیومُت تَتہِ شایع۔ اَتھ منٛز لیوٚکھ مےٚ نیچرل گیس اِن کشمیر۔ تُہۍ وٕچھِو سا کٔشیٖرِ منٛز کوتاہ گیس چھُ، آیِل اینڈ گیس کوتاہ چھُ۔ اچھا، 1965 منٛز چھُ تۄہہِ یہِ 1965 منٛز، آ، یہِ أکیٛاہ چھُ یَتھ منٛز۔ اہن حظ، سُہ آرٹیکل تہِ ہاوو أسۍ۔ تہٕ پَتہٕ سوٗز مےٚ یِمو، دوٚپُکھ، ہے، ژٕ یہِ سا یور، أسۍ کَرو ژےٚ ایڈمِشن تہِ ییٚتہِ تَتھ کالجَس منٛز، یونیورسٹی منٛز۔ تہٕ مگر چوٗنٛکہِ مےٚ ٲس نہٕ تَمہِ ساتہٕ گُزارٕ تیُتھ کینٛہہ کہِ بہٕ گژھٕ ہا تور، تہٕ مگر یہِ سپدیو شایع۔ دوٚپُکھ، ہے، اَسہِ ہسا کوٚر یہِ، یہِ کیٛاہ چھُ یہِ؟ دوٚپُکھ، اَسہِ ہسا کوٚر یہِ ایگزامن یہِ چون سورُے، یہِ ہسا چھُ سورُے correct. Natural gas in Kashmir. یہِ کوٚر، یہِ چھُ تُہُنٛد آرٹیکل 1965۔ 1965۔ اِمیجِن۔ اچھا۔ اِمیجِن۔ تہٕ تیٚلہِ توٚگ نا اَسہِ ییٚتہِ ایکسپلور کَرُن کِہیٖنۍ؟ نہ، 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 توٚگ نہٕ، بدقسمتی۔ سانٮ۪ن سیٲسی واقعات کٔرۍ، سیٲسی لیڈر روٗدۍ بے خبر۔ یِم روٗدۍ پانہٕ ؤنۍ لڑایہِ کران، نتیٖجہٕ سپدیو یُس سون مولُل اثاثہٕ اوس، سُہ گوٚو ختم۔ مولُل اثاثہٕ چھُنہٕ اَسہِ یِہوٚے، اَسہِ چھُ آرکیولوجیکل اثاثہٕ، اَسہِ چھُ جیولوجیکل اثاثہٕ۔ یِم بُرزُہوم، گۄپھ کرٛال، سِمتن، یِم پیٚیہِ سٲری۔ یہِ روٗد سورُے تٔتی۔ أسۍ روٗدۍ لٔکیٖر کے فقیٖر۔ یعنی کہِ خۄدا تعالیٰ ہن ٲسۍ اَسہِ واریاہ دِژمٕژ، معاونت ٲسٕن کٔرمٕژ، مگر چوٗنٛکہِ کڑن وٲلۍ چھِنہٕ، چوٗنٛکہِ زانن وٲلۍ چھِنہٕ، پتہٕ چھُنہٕ یِمن سُہ سیٲسی، یہِ حظ یہِ استحکام میلان، تاکہِ أسۍ کرہو پننِس قومس خدمت۔ سُہ روٗد نہٕ کِہیٖنۍ۔ اچھا، اَسہِ ؤنۍ تو یہِ زِ تُہۍ چھِو ماشاء اللہ واریاہ تجرُبہٕ یافتہٕ، واریاہن مُلکن چھِو تُہۍ پھیٖرمٕتۍ۔ اہن حظ۔ کیٛاہ روٗدۍ تَتِکۍ تجرُبات، خاص کر لُکن ہٕنٛدِ وۄتھنہٕ بیٚہنہٕ کہِ حوالہٕ، کٲم کار کرنہٕ کہِ حوالہٕ، ڈیڈِکیشنہِ کہِ حوالہٕ، کمٹمنٹ کہِ حوالہٕ؟ گۄڈٕنیُکُے وَنہٕ بہٕ، گۄڈٕنیُکُے فوٹو ہاوٕ بہٕ یہِ، ڈاکٹر جیک اوگڈن۔ اہن حظ۔ یہِ چھُ ڈاکٹر جیک اوگڈن، CEO چھُ یہِ Gemmological Association of Great Britain۔ اہن حظ۔ أمۍ اوس مےٚ پروگرام سوٗزمُت، اَسہِ ہسا چھِ 2008 منٛز سینٹنری سیلیبریشن، ژٕ کر سا کشمیر نیلم، کر سا ژٕ ڈِسکس۔ اہن حظ۔ یہِ اوس، بہٕ گوس حٲران، ییٚمہِ ساتہٕ بہٕ ژاس یِہنٛدِس ادارس منٛز، یہِ چھُ اَتہِ، یہِ حظ یہِ سیفران ہِلزس پٮ۪ٹھ، یہِ اوس مےٚ نیٚبرٕ کنہِ پیاران۔ اچھا۔ بہٕ گوس، to receive you. آ، ٹُو رِسیٖو می۔ اوکے۔ مےٚ گٔے تھرٕ پٲدٕ، ہے، یہِ بہٕ لۄکُٹ مۄہنیو، یوٗت بوٚڑ ہستی، دُنیہُک ہستی چھُ۔ یعنی یہِ چھُ سُہ ہستی، ییٚمۍ ملکہ الزبتہِ ہُنٛد یُس یہِ کوہِ نوٗر چھُ، یہِ کوٚرُن، یہِ چھُ کٹ أمۍ کوٚرمُت۔ اچھا۔ اچھا۔ یہِ چھُ انٹرنیشنلی رِناوُنڈ فِگر۔ اہن حظ۔ تہٕ أمۍ حظ نیوٗنَس بہٕ پَتہٕ دفترَس منٛز، دوٚپُن، ہے، أسۍ کِتھ کٔنۍ کَرو یہِ کٔشیٖرِ ہُنٛد نیلم ڈیولپ؟ کَرٮ۪س کینٛہہ ساینٹِفِک کَتھٕ۔ توٚرُے فِکرِ؟ اہن حظ۔ تہٕ أمۍ کوٚر مےٚ بَڑٕ عزت افزٲیی لندنَس منٛز۔ اَمہِ پَتہٕ گوس بہٕ، ووتُس بہٕ امیریکن جیمولوجیکل لیبارٹری۔ یہِ چھِ امیریکاہَس منٛز، نیو یارکَس منٛز۔ ٹھیٖک۔ اَتہِ اوس ڈاکٹر بیزلی۔ اوکے۔ ڈاکٹر بیزلی تہِ اوس بَڑٕ اِنٹرٛسٹِڈ۔ أمۍ ووٚن مےٚ، دوٚپُن، ہے، أسۍ سا کَرو ڈیولپ۔ اوکے۔ کٔشیٖرِ منٛز کم پرابلم چھو تۄہہِ؟ أمِس سۭتۍ کَرِ مےٚ ڈِسکس ٹیکنِکل پرابلم۔ دوٚپُن، ہے، یِم ژٕ پرابلم چھِ وَنان، یِم ہسا چھِ پرٛانہِ زمانہٕ چہِ پرابلم۔ ٹھیٖک۔ أسۍ سا دِمو تۄہہِ مدد۔ تہٕ چوٗنٛکہِ مےٚ ووٚن پننٮ۪ن یِمن ڈایریکٹر وغیرہن، مگر چوٗنٛکہِ تِم ٲسۍ نان ٹیکنِکل کاڈرٕکٮ۪ن، تِم ٲسۍ سٮ۪ٹھاہ کم غور دِوان میانٮ۪ن کتھن۔ اچھا۔ یہِ چھُ نان ٹیکنِکل افسر، أکِس ٹیکنِکل ڈپارٹمنٹس منٛز پوسٹ چھُ گژھان، یہِ چھُ سٲرسٕے کھُر انان۔ حالانکہ ٹوٹل کھُر۔ تُہۍ وٕچھِو، 600 ٹن سیٖمنٹ فیکٹری، یُس یہِ گٔے بنٛد۔ یہِ ٲس یِوان نمبر 2 ماننہٕ۔ یہِ ٲس جے کے بینک پتہٕ نمبر 2 یِوان ماننہٕ۔ یہِ ہسا کرِ اَسہِ معاونت، نہ حظ، معاونت کرِ، کٔشیٖرِ ہٕنٛز اِکانمی بڑاوِ۔ یہِ چھِ وٕنکیٚنس بنٛد۔ مےٚ چھُنہٕ بنان وٕچھُن اَتھ فیکٹری منٛز۔ یوٗت پونٛسہٕ لوٚگ اَتھ۔ تہٕ کیٛاہ وَنو بہٕ تۄہہِ؟ یِتھَے کٔنۍ چھُ ہندوور چھُ، کۄپوور چھُ، لَچھِ بٔدی لوٗکھ اَپٲرۍ دربٕدر۔ کیٛاہ گوٚو تۄہہِ؟ صرف سیٲسی معاونت نہٕ کِہیٖنۍ۔ یِم اَتِکۍ لیٖڈر چھِ، یِم چھِنہٕ یِمن برونٛٹھ دِوان پکنہٕ۔ مےٚ ووت تِمن لیٖڈرن ووٚن مےٚ واریاہ لٹہِ، مےٚ دوٚپُکھ، ہے تَلہ تُہۍ پٔکۍ تو مےٚ برونٛٹھ، تُہۍ یِیِو تو، بہٕ ہسا نِمو تُہۍ نویلی۔ بہٕ اوسُس ہندوستان کٮ۪ن پانٛژن شٮ۪ن ادارن، مےٚ چھُ لیوٗکھمُت، نویلی لِگنایٹ کارپوریشنس منٛز اوسُس بہٕ کٲم کران۔ اچھا۔ نیشنل منرل ڈیولپمنٹ کارپوریشنس منٛز اوسُس کٲم کران۔ یعنی کہِ مےٚ چھِ پنا ڈایمنڈ، تتھ اوسُس بہٕ انچارج کینٛہن کالن۔ اچھا، تمہِ پتہٕ چھِ مےٚ تتِکۍ ڈایمنڈ، کٔشیٖرِ ہُنٛد سیفایر اِکوٹے کٕنمٕتۍ اتہِ حظ تھرٛوٗ گورنمنٹ آکشن۔ اہن حظ۔ بہٕ اوسُس گورنمنٹُک اکھ آفیسر اکھ۔ امہِ علاوٕ اوسُس بہٕ، چاہے تۄہہِ آسِوٕ میون بایو ڈاٹا پوٚرمُت۔ اہن حظ، تۄہہِ چھُو اوسمُت KAS تہِ عطا کرنہٕ۔ KAS سۭتۍ ٲس نہٕ مےٚ اَوٕ کِنۍ برابری یِوان۔ یِمو کوٚرُس بہٕ پوسٹنگ ڈایریکٹ، یہِ حظ یہِ ہاسپِٹیلٹی اینڈ پروٹوکال۔ مےٚ آو نہٕ سُہ پسنٛد کینٛہہ، مےٚ کوٚر چیف Being a technical person. مےٚ دوٚپُس، ہے، مےٚ تر آو ژٕ بیٚیہِ واپس پننہِ ٹیکنِکل لاین۔ امہِ سۭتۍ سپدیو مےٚ فٲیدٕ۔ ییٚمہِ ساتہٕ بہٕ 2002 منٛز گوس رِٹایر، بہٕ سپدوس as a technical officer retire، ٹھیٖک؟ امہِ پتہٕ ٲس ییٚتہِ اِرکان انٹرنیشنل آمٕژ۔ یِمو ٲس ایڈورٹائز کٔرمٕژ، ہے، اَسہِ ہسا چھُ GM بکار بانہل خٲطرٕ۔ مےٚ تہِ کوٚر اپلاے۔ تہٕ تَمہِ ساتہٕ سپدیو بڑٕ اکھ اسوُن واقعہ، ییٚمہِ ساتہٕ مےٚ یِمو ووٚن، دوٚپُکھ، ہے، ژےٚ کوٗت تہِ گژھی تنخواہ؟ مےٚ دوٚپُس، مےٚ دِیِو 1 رۄپَے۔ دوٚپُکھ، وجہ؟ ژےٚ کیٛازِ دِمو أسۍ 1 رۄپَے تنخواہ؟ مےٚ دوٚپُس، ہے، مےٚ ہسا چھُ بڑٕ سفر کوٚرمُت۔ یہِ چھُنہٕ مےٚ یوت کوٚرمُت سفر امہِ بانہل ٹنلہِ سۭتۍ۔ پرٛٮ۪تھ کٲنٛسہِ کٲشِرۍ۔ بہٕ ہسا ووتُس اکہِ لٹہِ 12 بجے، بہٕ نسا ترٛووُس نہٕ امہِ گلہِ منٛز۔ بہٕ ہسا چھُس یژھان مدد کرُن کُنہِ صوٗرتس منٛز۔ بہرحال، اللہ تعالیٰ سُنٛد چھُ شُکُر کہِ یُس یہِ 11 کِلومیٖٹر ٹنل ٲس، اتھ منٛز ووت میون ساتھ، بہٕ اوسُس اتھ GM۔ ماشاء اللہ۔ تُہۍ وٕچھِو، ٹیکنِکل کٔمی چھنہٕ اَسہِ۔ ٹیکنِکلی کٔمی چھنہٕ اَسہِ کُنہِ چیٖزٕچ، ڈِمانڈ چھِ واریاہ، مگر نفر چھِ سٲنۍ صرف PhDیَس پتہٕ لٔگِتھ، یونیورسٹین منٛز دربٕدر پھیران، پتہٕ چھِ تِم ایز اے ٹیٖچر رِٹایر گژھان، ٹیکنِکل ٹریننگ نِش چھِ پتھ روزان۔ پرٛٮ۪تھ کُنہِ شعبٕچ تہٕ پیشٕچ چھِ پنٕنۍ اہمیت، مگر حقیٖقت چھِ یہِ زِ أزکِس دورس منٛز، یِتھ پٲٹھۍ زن بہٕ گۄڈٕ تہِ عرض اوسُس کران زِ روزگار کہِ حوالہٕ چھِ واریاہ معاملات، واریاہ مُشکلات، واریاہ لڑکہٕ، واریاہ کورِ پٔرِتھ لیکھِتھ چھِ پریشان حال۔ ضروٗرت چھِ اَمہِ کتھِ ہٕنٛز زِ عبدالمجید بٹ صٲب، یِم زن سٲنۍ جیو ساینٹسٹ چھِ، یِم چھِ ونان جیالجی ہٕنٛدِ حوالہٕ یا مُختٔلِف تِم پیشہٕ یِمن کُن رٲغب گژھنٕچ ضروٗرت چھِ، یِمن پیشن منٛز انٹرسٹ ہاونٕچ ضروٗرت چھِ، تاکہِ روزگار کہِ حوالہٕ گژھن معاملات بہتر، تِم ہٮ۪کن پنُن روزگار تلاش کٔرِتھ تہٕ دوٚیمٮ۪ن نفرن تہِ ہٮ۪کن روزگار دِتھ۔ اَسہِ ؤنۍ تو یہِ زِ بٹ صٲب زِ تۄہہِ چھُ ماشاء اللہ واریاہ وسیع تجربہٕ۔ پتھ کُن ییٚلہِ تُہۍ نظر تراوان چھِو، زندگی نِش کتھ حدس تام چھُ مطمئن؟ بہٕ حظ چھُس سٮ۪ٹھاہ مطمئن، مگر یی چھُ، چوٗنٛکہِ پگاہ چھُ مےٚ جواب دیُن، قبرِ منٛز چھُنہ جواب دیُن مےٚ تتہِ۔ تتہِ پرٛژھن مےٚ یِہوٚے، ژےٚ کیٛاہ کوٚرُتھ پننِس قومس؟ ژٕ زانان اوسُکھ یِہُنٛد سارے کتھٕ۔ مےٚ ووٚن اکہِ لٹہِ لندنس منٛز، أکِس، ییٚمہِ ساتہٕ مےٚ تٔمِس پَنُن اکھ گِفٹ دیُت، مَدر راک دِژ مےٚ تٔمۍ سُنٛد، سُہ چھُ یَتھ منٛز میوٗزیَمَس منٛز چھُ تَتہِ لیٖکھِتھ کہِ مےٚ ہسا دِژ مَدر راک، ہسا کٔر مےٚ یہِ پیش اَتہِ میوٗزیَمَس منٛز، چوٗنٛکہِ یِم میوٗزیَم چھُس بہٕ سٲری وٕچھان۔ یِمو ووٚن، دوٚپُکھ، "ہے، ژےٚ کیٛاہ شوق چھُے؟" مےٚ دوٚپ، "سا، تۄہہِ چھُو موٗن راک، مےٚ دِتو یہِ وٕچھنہٕ۔" اچھا۔ یِمو حظ دیُت مےٚ سیمپل موٗن راکُک، دوٚپُکھ، "ہسا، مگر ییٚتی چھُے دیُن، یہِ چھُے واپس دیُن۔" واپس دیُن، اوکے۔ تہٕ اللہ تعالیٰ ہن کٔر مےٚ یہِ، میٲنۍ خواہش کٔرٕن پوٗرٕ، تہٕ مےٚ حظ وٕچھ یہِ موٗن راک چھِ کیٛاہ۔ ٹھیٖک۔ یِتھَے کٔنۍ چھُ یہِ حظ یہِ حجرِ اسود۔ اَتھ حظ میوٗل مےٚ چانس یہِ وٕچھنَس بالکل کلوزلی۔ اہن حظ۔ چوٗنٛکہِ پٔتمِس أکِس ؤریَس منٛز اوسُس بہٕ ٹوٹل ریاضس منٛز۔ بہٕ اوسُس وٕچھان یِم میٖٹیورایٹس، یِم عربس منٛز چھِ میٖٹیورایٹس، اہن حظ۔ بیٚیہِ تَتِچ میوٗزیَم، تَتہِ دِژٕکھ مےٚ فری ایکسیس، تَتہِ کِس میوٗزیَمس منٛز گژھنس ہیٚرِ بۄن۔ ماشاء اللہ۔ تہٕ مےٚ وٕچھ میٖٹیورایٹس، کٔرۍ مےٚ یِم سٹڈی۔ لہذا چھِ مےٚ اکھ واس، یہِ حظ یہِ انفارمیشن آن جیم سٹونز، میٖٹیورایٹس، فاسلز۔ تہٕ لہذا گٔژھ فاسل ییٚتہِ تُلٕنۍ کانٛہہ فٲیدٕ۔ صحیح۔ اَمہِ علاوٕ چھِ مےٚ پروگرام تہِ دِتمٕتۍ کشمیر یونیورسٹی منٛز۔ اہن حظ۔ تُہۍ وٕچھِو، یِم چھِ مےٚ 40 سٹینڈرڈ کٔرمٕتۍ سِول انجینئرنگ منٛز۔ یِم چھِ ISI تحت 40 سٹینڈرڈ مےٚ کٔرمٕتۍ۔ Specification for fibrous یِم چھِ سِول انجینئرنگ منٛز۔ Gypsum plaster boards. اہن حظ۔ اچھا، بٹ صٲب، روزگار حوالہٕ کٔر اَسہِ سٮ۪ٹھاہ کَتھ، تہٕ أسۍ چھِ پروگرام کٮ۪ن کینٛژن لاسٹ کٮ۪ن مِنٹن منٛز۔ اہن حظ۔ وۄنۍ ؤنۍ تو، اگر أسۍ مۄختصرن یژھو یہِ زانُن زِ تُہۍ چھِو یژھان ہُنر دیُن، سکل دیُن، اہن حظ۔ ٹرین کرناوٕنۍ سٲنۍ نوجوان۔ اہن حظ، اہن حظ۔ شروٗعات کِتھ کٔنۍ سپدِ تہٕ کِتھ کٔنۍ ہٮ۪کن نوجوان تۄہہِ سۭتۍ رٲبطس منٛز؟ شروٗعات گژھن ییٚکیٛاہ یِتھ کٔنۍ گژھن شروٗع۔ مےٚ چھُ بچپن پٮ۪ٹھ لندنہٕ کٮ۪ن تمام سکوٗلن منٛز دِژمٕژ کٔشیٖرِ ہٕنٛز ٹریننگ۔ اہن حظ۔ کٔشیٖرِ منٛز چھُ اَسہِ یہِ سماوار، یہِ چھُس بہٕ ہاوان ہُتٮ۪ن۔ اہن حظ۔ کٔشیٖرِ منٛز چھِ کانٛگٕر، یہِ چھِ استعمال کران۔ کٔشیٖرِ ہُنٛد چھُ شال۔ اہن حظ۔ یہِ بیسک ٹریننگ ووت مےٚ دِوان through out America, through out Europe ووت مےٚ دِوان۔ بہٕ چھُس یژھان یِم بچہِ تَتِکۍ مانوٗس کرٕنۍ کہِ کٔشیٖر چھِ کیٛاہ، اہن حظ۔ کٔشیٖرِ منٛز کم وسٲیِل چھِ۔ صحیح کتھ۔ ییٚمہِ ساتہٕ بہٕ بچپنس پٮ۪ٹھ یِمن تراوان چھُس یہِ دٮ۪ماغس منٛز کہِ تُہۍ ہسا پزِ اکہِ لٹہِ کٔشیٖرِ یُن۔ اہن حظ۔ تہٕ کوتاہ چھِ، it's a sea change۔ یہِ چھُس بہٕ کران پننہِ طرفہٕ کوٗشِش۔ لہذا ہر کٲنٛسہِ کٲشرِس پزِ ایز اے بیسٹ ایمبیسڈر آسُن، تِمن کٔشیٖرِ ہٕنٛدۍ تِم خصائل بیان کرٕنۍ، ییٚمہِ سۭتۍ أسۍ پرٛزلوٕنۍ چھِ یِوان ماننہٕ۔ سٲنۍ ہینڈی کرافٹس، ہینڈلوٗمز، یِم چھِ تھٮ۪کٕنۍ لایق۔ وٕنکیٚنس تہِ چھُ سون کٔشیٖر شال لندنس منٛز سٮ۪ٹھاہ تھٔدِس قۭمتس پٮ۪ٹھ چلان، مگر سوال چھُ یی کہِ جینوِن گژھِ آسُن۔ بِلکُل صحیح کتھ۔ سیفران چھُ یِتھَے کٔنۍ۔ صحیح کتھ چھِ، یِمن چیٖزن پٮ۪ٹھ چھُ اَسہِ فخر تہٕ مگر اتھ منٛز گژھِ بڑٕ جینوِننس آسٕنۍ، بیٚیہِ گژھو بڑٕ ایٖماندٲری سان أسۍ یہِ کار برونٛہہ پکناوٕنۍ۔ اَسہِ ؤنۍ تو یہِ بٹ صٲب زِ اکھ سوال پرٛژھیو تۄہہِ مےٚ، مگر تَمیُک میوٗل نہٕ اَسہِ وُنہِ مُکمل جواب کینٛہہ۔ سُہ گوٚو یہِ زِ بیٖنگ اے جیمولوجسٹ، یِم زن یِم جیمز استعمال آسان کران یا آسان یژھان کرُن، امیُک چھا پٔزۍ پٲٹھۍ انسان سٕنٛز شخصیت؟ اہن حظ، یہِ کیٛاہ چھُ، یہِ کِتاب چھِ، چوٗنٛکہِ بہٕ چھُس ایز اے ساینٹسٹ، ساینٹسٹس گژھِ آسُن پوٗرٕ ایگزیکٹ تھیرپی چھِ اَسہِ آسان۔ چوٗنٛکہِ بہٕ چھُس نہٕ اَتھ سۭتۍ تیوٗت مطمئن کینٛہہ، it takes lot of time۔ اہن حظ۔ تہٕ مگر ہندوستانس منٛز چھُ یہِ ویل ڈیولپڈ، فرانسس منٛز چھُ یہِ ویل ڈیولپڈ جم تھیرپی۔ اچھا، انسانس پزِ لۄکٹو جم سٹونو پٮ۪ٹھ شروٗع شروٗعات کرٕنۍ۔ اہن حظ، کرٕنۍ چھِ، شروٗع کرٕنۍ چھِ یہِ۔ یہِ چھِ باضٲبطہٕ اکھ علم چھُ، ویل ڈیولپڈ چھُ یہِ۔ اتھ منٛز چھِ کِتابہٕ واریاہ۔ اگر کینٛہہ بیسک انفارمیشن آسہِ، تِم ہٮ۪کن مےٚ نِش یِتھ تہٕ انشاءاللہ بہٕ ہٮ۪کہٕ کانٛہہ معاونت کٔرِتھ۔ اللہ تعالیٰ پوشنٲیِن تُہُنٛد سایہِ۔ اَسہِ ؤنۍ تو بٹ صٲب زِ فیوٗچرٕکۍ کیٛاہ پلان چھِ، کیٛاہ چھُ یژھان مزیٖد کرُن؟ فیوٗچرس منٛز چھُس بہٕ یِہوے یژھان کہِ بجایہِ کہِ PhD، وُنہِ تہِ گوس مےٚ رِپیٖٹ کرُن، ییٚتہِ گژھِ کینٛہہ پریکٹیکل سکوٗلز پکٕنۍ جیمولوجی منٛز، اچھا۔ جیولوجی منٛز۔ یہِ چھُ بوٚڑ ساینس اکھ، یُس اَسہِ پتھ کھورِ چھُ ترٛوومُت۔ یہِ چھا ضروٗری، ییٚتہِ یژھٕ قطع کلٲمی خٲطرٕ معٲفی، یہِ چھا ضروٗری زِ یہِ گژھِ صراف فیملی ہُنٛد نفر آسُن؟ نہ، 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 کہِ کانٛہہ تہِ ہیٚکہِ یہِ کٔرِتھ؟ نہ حظ، کانٛہہ آرڈِنری، بہٕ تہِ چھُس اکھ آرڈِنری انسان۔ مےٚ چھُنہٕ پانہٕ ایکسٹرا آرڈِنری ٹیل ٲس نہٕ مےٚ لٔگِتھ کِہیٖنۍ، مگر شوق اوسُم۔ شوق چھُ بڑٕ اہم۔ صحیح کتھ۔ ییٚتہِ چھِ فاسل، وٕچھ حظ، یِم چھِ شےٚ آرکیولوجیکل یِم ؤنۍمٕتۍ، کٕہٕنۍ چھُنہٕ گژھان۔ تُہۍ گٔژھِو حٲران، یتھ ونٛدس منٛز ییٚمہِ ساتہٕ ماینس ٹیمپریچر اوس، بہٕ ہاوو تۄہہِ کُنہِ ساتہٕ بُرزٕہامچہِ پِکچر، تتھ ونٛدس منٛز اوسُس بہٕ گژھان، مگر یہِ کوٚر خراب صرف کرکٹ گِنٛدن والٮ۪و۔ ستھ چھِ کنال زٔمیٖن یِمو ہڑپ کوٚرمُت، یُس آرکیولوجیکل تتہِ ٲس، مگر کانٛہہ چھُنہٕ یِمن ونن وول۔ حالانکہ we have got CAS چھُ ییٚتہِ، ییٚتہِ چھُ ہسٹری ڈپارٹمنٹ چھُ، جیوگرافی ڈپارٹمنٹ چھُ، جیولوجی ڈپارٹمنٹ چھُ، کٕہٕنۍ چھُنہٕ یِوان یِمن برونٛٹھ۔ ہے تَلے، یہِ تُہۍ کیٛاہ چھِو کران؟ اتھ یِمن چھِ کرکٹ ٹورنامنٹ گژھان، اتھ چھِ سٲرسٕے کریکس گٔمٕتۍ ڈیولپ۔ تُہۍ گٔژھِو وٕچھِو۔ اتھ ناوس پٮ۪ٹھ چھِ لیٖگ تہِ چلان وۄنۍ، حالانکہ یہِ چھِ ضروٗرت وٕچھنٕچ۔ بہٕ چھُس یژھان یِمن برادری منٛز تِم سمجھن کہِ یُس یہِ مۄلُل وراثت چھِ، یہِ چھِ far, far, far important than your playing of cricket۔ أسۍ ہٮ۪کو کرکٹ خٲطرٕ تِمن کُنہِ جایہِ تہِ زٔمیٖن دِتھ، مگر بہٕ چھُس دَپان تِمن گژھِ کانشسنس یِنۍ۔ تَلہ یُس یہِ مۄلُل سرمایہِ چھُ، اگر نہٕ أسۍ اَتھ حفاظت کرو، تیٚلہِ کَتہِ پٮ۪ٹھ یِیہِ؟ اَتھ چھِ أسۍ ییٚتہِ تہِ لَتہٕ موٚنٛڈ کران۔ لَتہٕ موٚنٛڈ کران۔ گاڑِ چھِ بالکل تُہۍ وٕچھِو، کرٛیکٕس چھا تَتھ منٛز، کرٛیویسز چھا تَتھ منٛز گٔمٕژ، یُس کوٚڑمُت تہِ اوس میٹیٖریل، سُہ چھُ دفن گوٚمُت۔ تَتہِ چھِنہٕ یِوان کٲم کرنہٕ ASI والٮ۪ن۔ تہٕ کیٛاہ کرو، اَمہِ کھۄتہٕ ظُلُم کیٛاہ وَنو بہٕ تۄہہِ چھُ اَسہِ؟ یہِ چھِ سٮ۪ٹھاہ اَہَم۔ وۄنۍ چھِ سٲنۍ یہِ برادٔری APG، یہِ کوتاہ ہیٚکہِ کٔرِتھ؟ اَتھ منٛز گژھِ لُکَن ہُنٛد تہِ ساتھ آسُن، لُکَن ہُنٛد چھُ ساتھ۔ کانشس کٲشِر سٕنٛدۍ پٲٹھۍ پَزِ اَسہِ سارنٕے یہِ سونٛچُن زِ یہِ چھُ اَصلی اثاثہٕ۔ گِل سر چھُ، باقٕے چھُ، بہٕ چھُس گژھان اور۔ سٲنۍ چھِ وٕنکیٚن کوٗشِش، احساس چھُ دوٚیِم آرگنایزیشن، بڑٕ اَصٕل کٲم کٔر یِمو۔ پھۄلرووُکھ۔ تُہۍ وٕچھِو وۄنۍ وٕنکیٚنَس کۭژاہ چھِ سی چینج چھِ اَتھ منٛز۔ تُہۍ چھِو بذاتِ خۄد اکھ انسائیکلوپیڈیا، تۄہہِ نِش چھِ سٮ۪ٹھاہ زان اَسہِ میلان، تہٕ مگر أسۍ چھِ یَپٲرۍ وقتہٕ سۭتۍ تہِ قید۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ بٹ صٲب۔ سٮ۪ٹھاہ شُکریہ۔ آز تشریٖف آوری باپتھ۔ مےٚ چھِ وۄمید، مےٚ آسہِ پَنُن یُس مےٚ دِلَس منٛز اوس، یہِ حظ یہِ وُترٕ بُنیُل، سُہ آسہِ کُنہِ حدس تام کم۔ انشاء اللہ تعالیٰ، انشاء اللہ تعالیٰ۔ اَسہِ چھِ وۄمید زِ یِم زَن سٲنۍ باشعوٗر کٲشِرۍ چھِ، تِم تھاوَن یِمَن کَتھَن کُن ضروٗر کَن تہٕ کَرَن اَتھ پٮ۪ٹھ عمل تہِ۔ تُہُنٛد اَکہِ لَٹہِ بیٚیہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ السلام علیکم۔ وعلیکم السلام۔ شُکریہ۔ بہٕ چھُس سوال تیار، ہُم تہِ کُنہِ ساتہٕ تہِ تیار۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، نوٲزِش۔ زندگی روٗز بیٚیہِ دِمو تۄہہِ دعوت۔ تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ناظرین، آپ آج بھی ہمارے ساتھ بنے رہے گڈ مارننگ J&K programme میں۔ آپ سے وعدہ رہا کہ کل صبح 8 بجے ٹی وی سیٹ آن کریں گے تو مارننگ شو کا ایک اور شمارہ دیکھ پائیں گے۔ بچوں کو ڈھیر سارا پیار، بزرگوں اور خواتین کا احترام اور اکرام۔ منیر اور مجھے دیجیے آج کا شمارہ یہیں پر ختم کرنے کی اجازت۔ Have a great day ahead. اللہ حافظ ناصر۔